تۄہہِ ٲسنو گرِ کران فون، موج، بیٚیہِ کٔمِس چھِ فِکر بِچارِ؟ یا یُس وۄنۍ خانٛدر وول چھُ گرِکۍ کران فون خانٛدارِنۍ سۭتۍ، ہَتہٕ حظ، السلام علیکُم، کَتہِ چھِو؟ ژیرَے گوٚو۔ تُہۍ کیٛاہ چھِو حظ وَنان؟ ہے، یہِ کیٛاہ چھُس دیٖن باوان لُکَن؟ یا یہِ کیٛاہ چھُس دیٖن بوزان؟ مےٚ حظ بیٚیہِ کیٛاہ ؤنِو؟ ہَتہٕ گوٚبرا، ژٕ کَتہِ؟ ییٚکیٛاہ درسگاہ پَرناوان شُرٮ۪ن۔ اگرے تُہٕنٛز موج، ماشٹرن ہٕنٛز موج، شُرٮ۪ن ہٕنٛز، قٲبِل شُرۍ سٕنٛز موج، قٲبِل گوٚبرِ ہٕنٛز موج، أمِس آسہِ نہٕ قرآن تگان پرُن کِہیٖنۍ، أمِس آسہِ نہٕ نٮ۪ماز تگان شیٚے صُبح پرٕنۍ کِہیٖنۍ۔ وٕچھِو، ییٚتہِ سِمپلی چھِ سوال بہٕ تۄہہِ کران۔ یِم سانہِ ماجہِ چھِ، بٕجہِ ماجہِ، سٲنۍ بٕڈٕ مٲلۍ چھِ، تۄہہِ چھُو باسان تِمن آسہِ تگان قرآنِ مجیٖد پرُن؟ اوکے۔ تۄہہِ چھُو باسان تِمن آسہِ الحمد شریٖف صحیح پٲٹھۍ تگان پرُن؟ چھِ حظ کِنہٕ نہٕ؟ التحیات للہ والصلوات والطیبات، تشہدس پٮ۪ٹھ، یہِ آسہِ تِمن تگان سانہِ ماجہِ پرُن، سانہِ نانہِ پرُن؟ وضوٗ چھِنہٕ أسۍ وضوٗ کران۔ شیراز صٲب، حضرت عبداللہ بن عمر رضی اللہ عنہ خٲطرٕ چھُ مشہوٗر واقعہ۔ تٔمی وٕچھ اَکہِ دۄہ اکھ تابعی وضوٗ کران۔ تابعیٖنو منٛز اوس اکھ تابعی وضوٗ کران اور عبداللہ بن عمر صٲبس پیٚیہِ نظر۔ عبداللہ بن عمر صٲبن ووٚنُس، دوٚپُن، "یا فلان، منذ متى أنت تتوضأ هكذا؟" دوٚپُن، "ژےٚ کوٗتاہ کال گوٚو یِتھ پٲٹھۍ وضوٗ کران؟" دوٚپُن، "يا ابن عمر، 40 سنة، منذ 40 سنة أنا أتوضأ هكذا۔" دوٚپنَس، "پٔتمیو 40 ؤری پٮ۪ٹھ چھُس بہٕ یِتھ پٲٹھۍ وضوٗ کران۔" "اَدٕ ولم تسألني، ژٕ کیٛازِ چھُکھ مےٚ پرٛژھان؟" یورٕ کیٛاہ ووٚنُس عبداللہ بن عمر صٲبن؟ دوٚپنَس، "إذن لم تقبل صلاتك منذ 40 سنة۔" چٲنۍ نٮ۪ماز چھِنہٕ قبوٗلٕے گٔمٕژ پٔتمیو 40 ؤریو پٮ۪ٹھ۔ دوٚپُن، "يا ابن عمر، لم تقول هكذا؟ ولم؟" عمر صٲبنہِ گوٚبرا، ژٕ کیٛازِ یہِ وَنان؟ کیٛازِ؟ "إنك تتوضأ كما لم يتوضأ صلى الله عليه وآله وسلم۔" ژٕ چھُکھ تِتھ پٲٹھۍ وضوٗ کران، یِتھ پٲٹھۍ نہٕ پیغمبر صٲبو وضوٗ کوٚر۔ گوٚو چون وضوٗ کیٛاہ چھُ؟ ضایع۔ ییٚلہِ نہٕ وضوٗے آسہِ، نٮ۪ماز یِیہِ؟ اگرے وضوٗ کیٛاہ تانہٕ منٛز أڑہَن روٗز ہوٚچھی۔ اَتھٕ چھُ تۄہہِ چھَلٕنۍ مِرفقین تام، کھۄنہٕ وَٹَن تام، چھُنہ؟ یہِ نہ روٗدِ تھوڑا ہوٚچھی، پٔتۍ کِنۍ نہٕ پھَش دیُن کِہیٖنۍ۔ نٮ۪ماز یِیہِ؟ طیب۔ یُس میٛٲنۍ موج، تُہٕنٛز موج، میٛٲنۍ نٲنۍ، تُہٕنٛز نٲنۍ، فار اِنسٹَنس، فار ایٚگزامپٕل، تۄہہِ چھا باسان سانہِ نانہِ ماجہِ آسہِ تَگان وضوٗ کَرُن صحیح؟ تَگان آسہِ حظ؟ طیب۔ زانٛہہ چھا اَسہِ ماجہِ ووٚنمُت، "اما جی، تَلہٕ ژٕ وۄتھ تھوٚد، بَلاے لَگے، بہٕ کَرٕ ییٚتٮ۪ن باٹہِ پٮ۪ٹھ وضوٗ، نَلکَس برٛونٛٹھ کَنہِ وضوٗ، اَکھ نظر تھاو تہٕ بہٕ کِتھ پٲٹھۍ چھُس وضوٗ کَران، یِتھَے پٲٹھۍ ٲسۍ ژٕ کَران۔" اَکہِ دۄہ چھےٚ ماجہِ ووٚنمُت، "تَلہٕ اَلحمد، اما جی، سورۃ الفاتحہ بوزناوَے بہٕ، یا ژٕ مہٕ بوزناو کینٛہہ، بٕے پَرٕ یوت، ژٕ کَر تصحیح، ژےٚ ما چھے غلطی لَگے کُنہِ جایہِ۔" اما جی، تَلہٕ سا پَر التحیات، پَرنوو موج، التحیات للہ والصلوات والطیبات الی آخرہ۔ اَکہِ دۄہ پَرنٲے زٕ حرف، کٔرِس 50-60 تعلیٖم، بیٚیہِ دۄہ پَرنٲے زٕ حرف، کٔرِس 50-60 تعلیٖم۔ 40 ؤری، 50 ؤری گٔے ماجہِ نٮ۪ماز پَران، تٔمِس چھُنہٕ اللہ اکبر پٮ۪ٹھ سلام تام نٮ۪ماز صحیح گژھان۔ اور still we don't care about that، کَتہِ اوس وۄنۍ لیکھِتھ، I don't care، کَتہِ گٔے تِم حضرت؟ یِتھَے پٲٹھۍ أسۍ چھِنہٕ کیرٕے کَران۔ مطلب، مےٚ چھُ، تُہۍ تہِ گامَس درٛایہِ دیٖن پَرناونہِ، قرآن پَرناونہِ، مگر گَرِ چھُس نہٕ ماجہِ سَنان۔ يا أيها الذين آمنوا قوا أنفسكم وأهليكم نارا۔ ایمان والیو، قوا أنفسكم، پنُن پان بچٲیِو۔ گۄڈٕ کیٛاہ چھُ پنُن؟ وأهليكم نارا۔ بیٚیہِ کُس بچٲیِو؟ پنُن عیال۔ تَتھ منٛز آیہِ گۄڈٕ موج، مول، خاندارِنۍ، خاندار، شُرۍ، بٲے، بیٚنہِ، الی آخرہ، یِم گرس اندر الاول فالاول، الاقرب فالاقرب، یِتھ پٲٹھۍ پکان چھُ۔ وقودها الناس والحجارة۔ ییٚمہِ نارُک ایندھن، زیُن، سُہ کیٛاہ آسہِ؟ الناس، اکھ لُکھ، والحجارة، بیٚیہِ کیٛاہ آسہِ شیراز صٲب؟ کَنہِ۔ عليها ملائكة غلاظ۔ وقال جل وعلا: لتسألن يومئذ عن النعيم۔ وقال صلى الله تعالى عليه وعلى آله وصحبه وسلم: كلكم راع وكلكم مسؤول عن رعيته۔ أو كما قال صلى الله عليه وآله وصحبه وسلم۔ معزز اساتذہ صاحبان یِم درسگاہٕکۍ چھِ اور منتظم اعلیٰ ہٕنٛدِس زیر سرپرستی اندر یِمن کلاسن ہُنٛد درسگاہُک روٲنیت تہٕ دوٲنیت چلان چھِ اور تِہنٛدِ کھۄتہٕ تھٔز سرپرستی اندر یۄس تحصیلٕچ سرپرستی چھِ تہٕ یِم سٲنۍ لۄکٕٹۍ لۄکٕٹۍ پھۄلوٕنۍ ٹوٗرۍ، چاہے یِم مذکر شکلہِ منٛز چھا یا یِم مؤنث شکلہِ منٛز چھا، اللہ سبحانہ و تعالیٰ ہن پٲدٕ کٔرمٕتۍ۔ اللہ تعالیٰ بنٲیِن یہِ محفل، یہِ مجلس مبارک، برکت واجِنۍ اسہِ سارنٕے ہٕنٛدِ خٲطرٕ اجتماعی طور۔ اور یِمن پھۄلوٕنٮ۪ن ٹوٗرٮ۪ن ہٕنٛدۍ مٲلۍ تہٕ ماجہِ چھِ، فعلاً بنٲیِن یِمن بچن تِہنٛدِ خٲطرٕ صدقۃ جاریہ، یِمن پٮ۪ٹھ محنت کرٕنۍ، مشقت کرٕنۍ، یِمن وقت دیُن و الی آخرہ۔ قرآن مجیدٕچ یۄس مےٚ آیت ابتداہس منٛز تلاوت کٔر، اللہ تعالیٰ چھُ بیان کران، یعنی علی لسان عبادہ الصالحین، کہِ یِم اللہ تعالیٰ سٕنٛدۍ صالح بندٕ چھِ آسان، تِہنٛزنٕے زٮ۪وَن پٮ۪ٹھ چھِ یِم کلمات آسان۔ والذین، رۄب دَپان بیٚیہِ تِم لُکھ، یقولون، یِم وَنان چھِ آسان، ربنا، اے سانہِ رۄبا، یعنی دعا چھِ آسان کران۔ اور ربنا ییٚلہِ أسۍ وَنان چھِ، پٔتمہِ لَٹہِ تہِ آیہِ بیان کرنہٕ، ییٚلہِ أسۍ ربنا چھِنہ لفظ وَنان، رب، الرب چھُ اللہ تعالیٰ سُنٛد اسم، اور اتھ منٛز چھِ بذات خود صفت تہِ۔ اور رب ؤنِتھ گوٚو، یہِ چھِ کمبِنیشن ترٛٮ۪ن اللہ تعالیٰ سٕنٛدِ صفاتن ہٕنٛدۍ۔ سٲری تھٲیِن زوٚن۔ الرب، رب ؤنِتھ چھُ ترٛےٚ صفات ضم اتھ اندر۔ اکھ گوٚو الخالق، پٲدٕ کرن وول۔ المالک، یُس مالک چھُ، یُس سون بادشاہ چھُ، اور أسۍ چھِ تٔمۍ سٕنٛدی نوکر، عباد، بندٕ۔ اور ترٛیٚیِم کیٛاہ چھُ معنی ربس؟ المدبر، تدبیر کرن وول، پلاننگ کرن وول۔ کٔمِس کیٛاہ کر، کِتھ پٲٹھۍ چھُ مےٚ یَتھ کائناتس اندر مخلوقاتس سۭتۍ کر کیٛاہ کرُن، یہِ چھُ سورُے کُس؟ اللہ سبحانہ و تعالیٰ تمیُک مالک تہٕ مدبر۔ اور ییٚلہِ بندٕ چھُنہ ونان، یا رب، تُہۍ تہِ گوٚبرِو میٛانیو، تِم لۄکٕٹۍ گوٚبرۍ چھِ تہٕ باقٕے یِم حضرات چھِ، یاد تھٲیِو، بار بار گژھِ وٲنجہِ سۭتۍ، دِلہٕ سۭتۍ اللہ تعالیٰ ہَس برونٛٹھ کَنہِ یہِ لفظ یا رب دِل کھوٗلِتھ اَمہِ لحاظہٕ پَرُن، دٮ۪ماغَس اندر معنی أنِتھ، یا رب، یعنی مُراد چھُ آسان یا خالقی، اے میانہِ خالق، اے میانہِ پٲدٕ کرن والیا، و یا مالکی، اے میانہِ مالکا، بہٕ حض چھُس نوکر تُہُنٛد اَتھٕ پھٲلٲیِتھ، و یا مدبری، اے میٲنۍ تدبیٖر کرن والہِ، میٲنۍ پلاننگ کرن والہِ، یعنی بہٕ حض چھُس بے بس، مےٚ نہ حض چھُ کِہیٖنۍ چیٖز، بہٕ چھُس محتاج، تُہۍ چھِو صمد، تُہی چھِو میٲنۍ تدبیٖر کرن وٲلۍ۔ اور یی چھُ رب کران بیان۔ اوے چھُ رسول اللہ قرآن کریمن تہِ تقریباً قرآنس اندر چھُ 40 جاین اللہ تعالیٰ ہن بندٕ کیٛاہ ہیٚچھنٲومٕتۍ؟ ربنا۔ اوے چھِ أسۍ واریاہ دعا وٕچھان، ربنا۔ حضرت آدم علیہ الصلوۃ والسلام ہیٚچھناونہٕ کیٛاہ؟ ربنا۔ اور پتہٕ کیٛاہ ووٚن آدم علیہ الصلوۃ والسلامن؟ ربنا ظلمنا أنفسنا وَإِن لَّمْ تَغْفِرْ لَنَا وَتَرْحَمْنَا لَنَكُونَنَّ مِنَ الْخَاسِرِينَ۔ ربنا کٔرِتھ۔ اللہ تعالیٰ ہن ہیٚچھنٲے۔ ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار۔ ربس برونٛٹھ کنہِ، ربنا، اے سانہِ ربا، بڑٕ نیستی سان۔ اور ییٚتٮ۪ن کیٛاہ چھُ وۄنۍ پَرُن؟ یِتھَے پٲٹھۍ کۭتیٛاہ دُعا چھِ؟ ربنا إنك جامع الناس ليوم لا ريب فيه۔ ربنا لا تؤاخذنا إن نسينا أو أخطأنا۔ ربنا إلى آخره۔ یِم تہِ دُعا آے ربنا سۭتۍ۔ غور خوض سان گژھِ ربس کُن آلو دیُن، ربنا، یا رب، یا رب۔ اور سبحان اللہ، وٕچھِو اکھ پلاننگ کیٛاہ چھِ آسان، یہِ چھُ دُعا برونٛہہ کنہِ۔ اتھ دُعاہس منٛز چھِ یِمن بچن ہٕنٛز ذمہ دٲری، والدینن یۄس بچن تٔنۍ ذمہ دٲری چھِ۔ توے پوٚر مےٚ آیتِ کریمہ۔ اور ییٚلہِ تُہۍ وۄنۍ چھُو نا اللہ تعالیٰ اورے ہیٚچھناوان کہِ والذین یقولون ربنا، بیٚیہِ تِم لُکھ یِم ونان چھِ، اے سانہِ خالقا، مالکا، تدبیٖر کرن والیا۔ گوٚو منٛگنس منٛز کیٛاہ چھِ؟ نیستی۔ منٛگنس منٛز چھِ تِم اللہ تعالیٰ ہس برونٛٹھ کنہِ خشوع، خضوع اختیار کران۔ یعنی یِم چھِ بصدقِ دل منٛگان۔ اما منٛگان کیٛاہ اَمہِ پتہٕ؟ ہب لنا، یا رب تعالیٰ، اَسہِ کر تہٕ ہِبہٕ، اَسہِ کر تہٕ گفٹ، اَسہِ کر تہٕ بیسٹووِنگ۔ رب ما چھُ مٔلۍ دِوان؟ اَسہِ دیُتا وُنیُک تام ربن مٔلۍ کینٛہہ؟ ہتہٕ حض ربا، مےٚ کٔرۍتو کینٛژھا عطا، پتہٕ بَر فیٖس تہٕ عطا کَروے۔ Not that. تۄہہِ زَن آسہِ کُنہِ جایہِ کَرُن آرڈر بُک، تہٕ حض مےٚ اوس اَنٕنۍ فلٲنی ٹوٗپۍ، مےٚ اوس اَنُن فلٲنی پٮ۪ن، مےٚ چھُ فلٲنی قمیٖض یَزار اَنناوُن، مےٚ چھُ اَنناوُن گَرٕ خٲطرٕ، کِچن خٲطرٕ کانٛہہ سامان۔ تہٕ سوز حض أسۍ تی، مہربٲنی کٔرِتھ۔ کمپنی سوزیا؟ تٔمۍ دوٚپ، ہے، گۄڈٕ کر حض پیمٮ۪نٛٹ، ایڈرَس دِ ژٕ، أسۍ سوزو اِنشاء اللہ زٕ ژور دۄہ بعد۔ کِنہٕ حض؟ تۄہہِ چھُو ربن دوٚپمُت، زِ پیمٮ۪نٛٹ سوز گۄڈٕ تہٕ پَتہٕ سوزے أسۍ۔ لا الہ الا اللہ۔ اور أسۍ کیٛاہ چھِ ربس برونٛٹھ کَنہِ منٛگان؟ ہب لنا، اَسہِ کر ہِبہٕ۔ اَوَے چھُ یُس ہِبہٕ چھُ نا ہِبہٕ، اللہ تعالیٰ سُنٛد اکھ ناو چھُ الوہاب۔ کیٛاہ چھُ ناو؟ الوہاب۔ وہاب چھُ واہبُک اسم الفاعل چھُ نیران واہب، واو الف وا، ہے تہٕ با، ہا زیٖر ہی، پتہٕ پیش بُن، چھُ نا علی وزنِ فاعل۔ واہب گوٚو ہِبہٕ کرن وول، گفٹ دِنہٕ وول، فرٛی آف the cost کانٛہہ کٲنٛسہِ چھِ نا کٔرِتھ دِوان۔ اور اَمہِ کُے چھُ نیران اسم المبالغہ، ایگزیجریشن۔ وہاب، سٮ۪ٹھاہ زیادٕ گفٹ دِنہٕ وول۔ یِتھ پٲٹھۍ چھِنہ وَنان فاعل، فاعل کٔمِس چھِ أسۍ وَنان؟ ڈوٗر، the subject, کام کرنے والا۔ اگر أسۍ اَتھ عینَس تھاوو نا زبر، یہِ، سوری، تشدیٖد، مضاعف بناوون، اَکھ گوٚو فاعل، کام کرنے والا، بیٛاکھ گوٚو فعال، بہت زیادہ کام کرنے والا۔ فعال لما یرید۔ اللہ تعالیٰ چھُ تہِ کرن وول یہِ سُہ یژھِ، تٔمِس چھُنہٕ پریشٲنی ربس۔ یِتھے پٲٹھۍ چھُ واہب، اَمہِ کُے مُبالغہٕ چھُ، ہاں، گوٚبرو تُہۍ، لۄکچہِ گوٚبرِ میٛانہِ۔ وہاب، سٮ۪ٹھاہ دِنہٕ وول، یِتھ پٲٹھۍ غافر، مغفرت کرن وول۔ تَلہٕ حض مُبالغہٕ کیٛاہ چھُ ربن ووٚن پانے؟ غفار، سٮ۪ٹھاہ زیادٕ مغفرت کرن وول۔ الی آخرہ۔ ہب لنا، یا رب تعالیٰ، اَسہِ کر تہٕ عطا۔ من ازواجنا، سانیو خاندارنیو اندر۔ سانیو خاندارنیو اندر۔ وذریاتنا، بیٚیہِ سانہِ ذُریت اندر۔ گۄڈٕ آسیا ذُریت کِنہٕ گۄڈٕ آسہِ خاندارِنۍ؟ شاباش۔ گۄڈٕ چھا خاندر کرُن کِنہٕ شُرۍ زٮ۪ن ادٕ کِنہٕ گۄڈٕ آسن شُرۍ تہٕ ادٕ یی خاندارِ؟ اَوَے چھِنہ ترتیٖب برابر۔ قرۃ اعین، أچھن ہٕنٛز ٹھنڈک۔ یا رب، اَسہِ کر تہٕ تِم خاندارنہِ عطا، تہٕ تَمہِ پتہٕ سیوٚدُے گژھان تِم شُرۍ، کورِ تہٕ نیٚچی عطا، ذُریت عطا، قرۃ اعین، یۄس أچھن ہٕنٛز کیٛاہ آسہِ؟ ٹھنڈک۔ تہِ کیٛاہ معنی گوٚو أچھن ہٕنٛز ٹھنڈک؟ مطلب، أچھ گژھن ٹھنڈ، زن آسہِ پہاڑ کِس چھتس پٮ۪ٹھ بِہِتھ۔ نہ، یہِ چھُ مجٲزی یِوان وننہٕ۔ مُراد چھُ سرور۔ نہ حض، مےٚ شہلایَتھ ژےٚ أچھ۔ چھِنہ وَنان، نہ حض، ییٚمۍ نیٚچی شہلایہِ مےٚ أچھ۔ یعنی ییٚلہِ تہِ أمۍ سٕنٛز کَتھ چھُس بوزان، شہلان چھُس۔ مطلب کہِ یہِ حض چھُ حافظ قرآن، یہِ حظ چھُ خطیٖب، یہِ حظ چھُ حدیٖث بیان کرن وول، یہِ حظ چھُ درس دِنہٕ وول، و الی آخرہ، حلال کھٮ۪ن وول، یہِ حظ چھِ میٲنۍ کوٗر، یہِ حظ چھِ باپردٕ کوٗر، یہِ حظ چھِ اخلاق واجِنۍ کوٗر، کردار واجِنۍ کوٗر، یہِ حظ چھِ 10ن درس دِوان، 10ن ادب ہیٚچھناوان، و الی آخرہ۔ أمِس حظ چھِ مٲلۍ سٕنٛز مُطیع، یہِ حظ چھِ مٲلۍ سٕنٛز مُطیعہ، یہِ گوٚبُر حظ چھُ مٲلۍ سُنٛد مُطیع، یہِ حظ چھُ یہِ گوٚبُر ماجہِ ہٕنٛز مُطیعہ، یعنی اطاعت کرن وٲلۍ۔ یعنی اَمہِ سۭتۍ کیٛاہ چھُ أسۍ وَنان؟ یعنی أچھن ہٕنٛز ٹھنڈک کیٛاہ چھُ مُراد؟ أچھن ہُنٛد سرور، یعنی میٲنۍ خاندارِنۍ تہٕ میٲنۍ شُرۍ گٔژھۍ یارو تِتھۍ آسٕنۍ، ییٚمہِ سۭتۍ مےٚ أچھ شیہلان، مانا گوٚو بہٕ گژھٕ ہا خۄش۔ یعنی خاندارِنۍ گٔژھ نہٕ بد کردار آسٕنۍ۔ اور واجعلنا للمتقين إماما۔ وۄنۍ چھَنہٕ خاندارنی یوت منٛگنی، رۄبا مےٚ گٔژھ آسٕنۍ خاندارِنۍ نیک سیٖرت۔ نہ حظ، پانہٕ یُتھُے چھُکھ تیُتھُے چھُکھ تہٕ چلہِ۔ نہ، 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 نہ۔ نہ حظ، شُرۍ گٔژھۍ آسٕنۍ رٕتۍ۔ نہ، یُتُے یوت نہٕ کینٛہہ۔ ژےٚ چھِ خاندارِنۍ تہِ منٛگٕنۍ رٕژ، شُرۍ تہِ منٛگٕنۍ رٕتۍ۔ اور واجعلنا، بیٚیہِ بناو اَسہِ۔ اور یہِ ہیٚکہِ اکھ مستوٗرات تہِ دُعا کٔرِتھ کہِ میون ازواجن چھُ وَنان مُراد، ازواج گوٚو خاندار تہِ۔ اور تِہِنٛدۍ شُرۍ، اور بیٚیہِ بناو اَسہِ واجعلنا للمتقين إماما۔ اَسہِ بناو تقویٰ گُزارن ہٕنٛدٮ۪ن برٛونٛہمو منٛز۔ اِمام صٲب ییٚلہِ نٮ۪ماز پرناوان چھُ، اِمامت کران پٔتۍ کِنۍ کِنہٕ برونٛٹھ کَنۍ؟ برونٛٹھ کَنۍ چھِ حظ کران۔ معنی کیٛاہ گوٚو وۄنۍ؟ یعنی اَتٮ۪ن چھُنہٕ مُراد کہِ اَسہِ بناو مُتقیٖنن ہُنٛد مسجد ہُنٛد اِمام صٲب۔ اَتٮ۪ن چھُ مُراد کہِ مُتقیٖنن اندر تھٲیزِ اَسہِ سرِ فہرست۔ یعنی یِم حظ چھِ گۄڈٕنِکۍ نمبرٕکۍ کٕم؟ یعنی أسۍ گٔژھۍ نہٕ آسٕنۍ یِتھ پٲٹھۍ چھِنہ کہِ، وَكُنْتُمْ أَزْوَاجًا ثَلَاثَةً، سورة الواقعہ۔ تَتہِ آسن ترٛےٚ گروپ۔ کٔژ گروپ؟ قیامت کہِ دۄہ۔ پتہٕ کیٛاہ چھُ تَمہِ پتہٕ؟ فَأَصْحَابُ الْمَيْمَنَةِ مَا أَصْحَابُ الْمَيْمَنَةِ وَأَصْحَابُ الْمَشْأَمَةِ مَا أَصْحَابُ الْمَشْأَمَةِ وَالسَّابِقُونَ السَّابِقُونَ أُولَئِكَ الْمُقَرَّبُونَ۔ ترٛےٚ گروپ آسن قیامت کہِ دۄہ۔ وٕنہِ چھِ اَمِچ بیٲنی کَرٕنۍ کینٛہہ۔ یعنی مُراد کیٛاہ چھُ؟ یعنی برٛونٛٹھمیو اَندر بَناو أسۍ یارو۔ سرِ فہرستو منٛز بَناو أسۍ۔ قیامت کہِ دۄہ آسن ترٛےٚ گروپس۔ اصحاب المیمنہ، یِم دٔچھنہِ اَتھٕ وٲلۍ آسن، یِمے اعمال کَتھ منٛز یِن دِنہٕ؟ دٔچھِنۍ اَتھَس منٛز۔ اور ما اصحاب المیمنہ، رۄبَن کیٛاہ آسن یِم دٔچھنہِ اَتھٕ وٲلۍ؟ و اصحاب المشأمہ، بیٚیہِ آسن کھوورِ اَتھٕ وٲلۍ۔ او، یِمن کیٛاہ آسہِ پریشٲنی، پریشٲنی۔ ما اصحاب المشأمہ، کیٛاہ آسن یِم کھوورِ اَتھٕ وٲلۍ؟ یعنی تِم آسن بڑٕ پریشان و پشیمان۔ کٔژ گٔے؟ ترٛیٚیِم، والسابقون السابقون، بیٚیہِ یِم سبقت کرن وٲلۍ چھِ، سبقت کرن وٲلۍ۔ رۄب کیٛاہ دَپان؟ أولئك المقربون۔ تِمے آسن یِم مقرب چھِ، ساروی کھۄتہٕ قریب آسن رۄب سٕنٛدِس قربس اندر آسن تِمے وٲتمٕتۍ۔ یعنی جنتین منٛز چھِ زٕ گروپ، اکھ گٔے کٕم؟ اے گریڈ وٲلۍ، بیٛاکھ گوٚو نارمل گریڈ۔ اور ییٚلہِ بنٛدٕ منٛگہِ دُعا، یہِ کیٛاہ منٛگہِ؟ وَاجْعَلْنَا لِلْمُتَّقِينَ إِمَامًا۔ گوٚو اِمام ؤنِتھ کُس چھُ ییٚتٮ۪ن مُراد؟ یعنی السابقون السابقون۔ یَتھ مُتعلق آو وَننہٕ، ثلة من الأولين وقليل من الآخرين۔ لا إله إلا الله۔ اَتھ مُقربوٗنَن منٛز یِم ساروی کھۄتہٕ اے گریڈ وٲلۍ آسن۔ فرمووُکھ، پرٛانیو منٛز آسن نہٕ واریاہ اور ٲخری زمانہٕ کیو منٛز آسن تِم کمٕے کٔژ تام۔ ثلة، بٔڑ جماعت آسہِ۔ من الأولين، یِم ابتدٲیی دورٕکۍ چھِ، تِم آسن واریاہ زیادٕ۔ وقليل من الآخرين، اور ٲخری زمانہٕ کیو منٛز آسن تِم واریاہ کم۔ إلى آخره۔ وۄنۍ کیٛاہ چھُ مُراد؟ مُراد چھُ رٕژِ سوسایٹی ہٕنٛز انیشیشن، بُنیاد، اسٹیبلشمنٹ کِتھ پٲٹھۍ گژھِ؟ اَتٮ۪ن دیُت اِشارٕ اللہ سبحانہ و تعالیٰ۔ اور اَمہِ پَتہٕ چھِ یِم اَسہِ گوٚبرِ چھِ، بَجہِ گوٚبرِ، یِمَن ہٕنٛدۍ بَچہِ اَسہِ ییٚتٮ۪ن پَران چھِ، تِمَن کُن اِشارٕ، بیٚیہِ مَرد حضراتَن کُن تہِ۔ اِنسان چھُنہ دَپان، اَتھ باغ گوٚژھ آسُن۔ باغبٲنی چھِنہٕ وَنان اَتھ ہُہ ژوٗنٛٹھۍ باغ، کھٔزٕر باغ کینٛہہ، نہ۔ دِلٕچ شادٲبی گوٚژھ آسُن، یعنی گَرِ گوٚژھ باغ آسُن، شُرٮ۪ن ہُنٛد باغ، خاندارنہِ ہُنٛد باغ۔ اَڑٮ۪ن چھُ گَرِ سبزی سبز، مگر سۄ چھِ سۄے۔ دَپان ہَتہٕ سۄ چھِ تیوٗت گرٛیٖنری، مگر سۄیہِ سۭتۍ بٔرِتھ۔ سب گرٛیٖنری چھِنہ، سۄے تہِ چھِنہ سبزی آسان، کِنہٕ یورٕ چھِ لیٚدٕر سۄے آسان۔ اِنسان شۄنٛگہِ ہا سۄیہِ منٛز؟ اِنسان کَرِ ہا نالہٕ سۄیہِ؟ کَرِ حظ؟ ییٚلہِ اِنسان خانٛدر کَرِ نا خانٛدر، گۄڈٕنِچ بُنیاد چھِ رٕتہِ سوسایٹی رُت خانٛدر ژھانٛڈُن۔ کیٛازِ اللہ تعالیٰ ہن ہیٚچھنٲے پانے، "ربنا هب لنا من ازواجنا"۔ اِنسان ما کَرِ دُہٕے یوت، مطلب ایمان اَنان، بیٚیہِ چھُ دُعا کران، زنٛگہِ پٮ۪ٹھ زنٛگا تھٲیِتھ، "رۄبا رحم کٔرۍزِ، رۄبا رحم کٔرۍزِ"۔ اَہَن، اَسہِ چھِنہ رۄب رحم کرنٕچ چھِ کامہِ تہِ کرنہِ۔ رۄب دَپان، "اطیعوا اللہ و اطیعوا الرسول لعلکم ترحمون"۔ تُہۍ چھِو دَپان، اَسہِ پٮ۪ٹھ گوٚژھ رحم یُن کرنہٕ، تُہۍ بہٕ، أسۍ چھِنہ دَپان، اَسہِ پٮ۪ٹھ گوٚژھ رحم کرنہٕ یُن؟ اَہَن حظ، اَسہِ حظ گوٚژھ رۄبا رحم گژھُن۔ اور رحم چھُ وَنان جنتَس یُس دٲخِل گژھِ۔ یرحمک اللہ، یا عبد اللہ یرحمک اللہ، اے رۄب سٕنٛدِ بندا، رۄب کٔرِنَے رحم۔ معنی گوٚو ادخلک اللہ الجنہ، رۄب کٔرِنَے کوٚت دٲخِل؟ رۄب دَپان، تُہۍ چھِو یَژھان اَسہِ پٮ۪ٹھ گوٚژھ رحم گژھُن؟ اَہَن حظ۔ دَپان، اطیع اللہ، رۄب سٕنٛز، اللہ تعالیٰ سٕنٛز کیٛاہ کَر؟ اطاعت۔ و اطیع الرسول، رسول سٕنٛز کَر صلی اللہ علیہ وسلم اطاعت۔ اور اطاعت ما چھُ شۄنٛگِتھ؟ اطاعت چھِ ؤتھِتھ بیٚیہِ ہر مرحلس منٛز کر اللہ تعالیٰ سُنٛد احکامات پانس پٮ۪ٹھ نٲفذ، پیغمبر کریم علیہ السلام نٲفذ۔ وۄنۍ کیٛاہ چھُ مُراد؟ ییٚمہِ ساتہٕ تُہۍ نکاح ژھٲنٛڈِو، سۄ نکاح ژھانٛڈن واجِنۍ اگرے پۄختہٕ آسہِ نا، خلاص، سوسایٹی ہٕنٛز رٕژ بُنیاد ہیٚژٕن اتھ پٮ۪ٹھ۔ اور سوسایٹی کتھ چھُ ناو؟ House plus house plus house plus house plus house, that is the society. گرٕ، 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 ییٚلہِ چھُنہ سوسایٹی بناوان۔ اَدٕ سوسایٹی ما چھُ ناو، مطلب، اَکی ساتہٕ یِکوَٹَے سورُے۔ سوسایٹی چھِ بَنان کَمہِ سۭتۍ؟ اَکہِ، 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 یہِ چھُ وایِڈ گژھان۔ گوٚو، ییٚلہِ اِنسان دَپہِ، نَتہٕ تُہۍ مٲنۍتو تُہۍ، دُنیا چھُ صرف تُہُنٛد گرٕ، بس، اَتہِ چھُنہٕ کٕہٕنۍ وَسان کایناتَس منٛز، دُنیاہَس منٛز، ایٚکسیپٹ اِنسانو منٛز حظ۔ تُہۍ دٔپِو، اَکھ چھُس بہٕ، بیٚیہِ چھُ مےٚ گرِ مول موج، بیٚیہِ چھُ مےٚ خانٛدارِنۍ، شُرۍ بٲژ، یُتُے چھُ دُنیا۔ اور اَمہِ کُے بادشاہ چھُس بنوومُت دُنیاہُک اللہ تعالیٰ ہن بہٕ۔ وۄنۍ چھُ مےٚ اَمہِ پَتہٕ کَرٕنۍ یِمَن پٮ۪ٹھ رعایا پٮ۪ٹھ۔ وۄنۍ کیٛاہ چھُ کَرٕنۍ؟ ییٚمِس تیٚلہِ خانٛدر آسہِ نا ژھانٛڈُن، خانٛدارِنۍ کیٛاہ گژھِ ژھانٛڈٕنۍ؟ شاباش۔ تنکح المرأة بأربع۔ ییٚتہِ اَکھ چیٖز چھُ غلط لوٗکَن تھوڑا مٮ۪نٹیلِٹی اَتھ حدیٖثَس کِس سَمجھنَس اَندَر۔ فرموو سردارو، أکِس مستوٗرات سۭتۍ چھُ خانٛدر یِوان کرنہٕ کٔژ چیٖز وٕچھِتھ؟ ہاں، بأربع، بحسبها، بجمالها، بمالها أو بدينها، فاظفر بذات الدين۔ فرموو سردارو، اَسہِ چھَنہ رٕژ سوسایٹی ہٕنٛز بُنیاد ترٛاوٕنۍ۔ فرموو أکِس، یہِ چھُ یوٗنیورسل ٹرٛوتھ اَکھ، یُس اَتھ حدیٖث منٛز نبی پاکو بیان کوٚر، سمیٹُکھ پوٗرٕ لوٗکَن ہُنٛد سونٛچ یِمَن ژۄن کلماتَن اندر۔ کٲنٛسہِ تہِ لیڈی سۭتۍ ییٚلہِ چھُنہ خانٛدر گژھان، یا یی خانٛدر أمِس سۭتۍ کرنہٕ بجمالها، تَس سۄ چھِ تیٖژاہ خوٗبصوٗرت، بہٕ کیٛاہ وَنَے ژےٚ۔ یہِ چھُ لٔڑکہٕ وَنان۔ تٔمِس دَپان، "ہتو خوٗبصوٗرت ہے چھِ، مگر ژےٚ زانہِ نہ سۄ، سۄ کۄس بٔڑ بَلاے چھِ۔ سۄ چھے بد کردار کوٗر۔ سۄ دَپان، یِژھ چھِ، تِژھ چھِ مےٚ وٲژ۔ تِژھ چھا کانٛہہ؟" یہِ کَتھ چھُ پاگل گوٚمُت؟ یہِ چھُنہٕ کُنہِ جایہِ کہِ ژٕ وٕچھ گۄڈٕ خوٗبصوٗرت گژھِ سۄ آسٕنۍ۔ مثال حظ، یہِ چھُنہٕ، أڑۍ چھِ وَنان، نہ حظ، گۄڈٕ اَکھ چھُ وٕچھِنۍ کیٛاہ گژھِ آسٕنۍ سۄ خوٗبصوٗرت۔ ٹھیٖک، خوٗبصوٗرت گژھِ نوٗرٌ علیٰ نوٗر۔ مگر مُراد چھُ، یا گژھِ پاگل اِنسان، یا گژھِ دیوان، دَپہِ، نہ حظ، یہِ چھُ، تہِ چھُ مےٚ وٲژ۔ أمِس دوٚپ، یہِ نہ حظ چھِ ٹھیٖک مستوٗرات کینٛہہ، یہِ چھِ بدکار زَنان ٲسمٕژ۔ دَپان، اَدٕ چھِ تہٕ خانٛدر گژھِ تہٕ بَلاے مےٚ کیٛاہ؟ أمِس دوٚپ، ژٕ کَتھ گوٚکھ پاگل؟ دَپان، نہ، ژٕ وٕچھ شکل أمۍ سٕنٛز۔ بجمالها گوٚو گۄڈٕنیُک۔ أو بحسبها۔ ہتہٕ حظ یہِ کٕہٕنٛز؟ أمِس یُس پٔتِم چھُنہ یہِ نسل، نہ حظ، یہِ حظ چھِ پتہٕ بڑٮ۪ن ہٕنٛز، ژٕ زانکھ نہ حظ فلٲنی۔ اگرے بہٕ زامتُر بنہٕ تِہُنٛد، یہِ چھا کم کینٛہہ میانہِ خٲطرٕ؟ ژٕ چھُکھا فلٲنی ہُنٛد زامتُر؟ تَلہٕ حظ بہٕ وٕچھے ژےٚ گۄڈٕ ہیٚرِ پٮ۪ٹھ بۄن تام۔ أمِس دَپان، ہے، یہِ چھےٚ دیٖندار، یہِ چھےٚ نٮ۪ماز پران، دَپان، ہتہٕ حظ پتہٕ پرناوَن بہٕ پانے۔ اچھا، ژٕ کَتھ گوٚوُکھ پریشان؟ کُنی نہ حظ۔ دَپان، یہِ چھُ فلٲنۍ ہُنٛد زامتُر۔ یِمے چھِ گامَس منٛز پَتہٕ بٔڑۍ، علاقَس منٛز پَتہٕ بٔڑۍ۔ یا چھُ دٮ۪ماغَس منٛز کیٛاہ گژھان لُکَن؟ یِتھ پٲٹھۍ عرب ٲسۍ نا قریش خاندان، ہاشمی خاندان، کیٛاہ تام وغیرہ وغیرہ۔ تِمو تہِ ووٚن حظ، نہ، یہِ ہیٚکہِ نہٕ سون أژِتھ، یِہٕنٛز کوٗر، یا گژھِ آسٕنۍ اَسہِ، ہاں، برابرس اندر۔ مثلاً، تِمن اوس پننہِ حساب سُہ اکھ۔ ترٛیٚیِم فرموو رسول کریم صلی اللہ علیہ وسلمو، بمالها۔ یا چھُ اِنسان پاگل گژھان، پریشان گژھان، not پاگل وۄنۍ۔ دَپان حض، ژٕ کَتہِ کَرَکھ خانٛدر؟ دَپان حض، پھلٲنۍ۔ کیٛازِ؟ دَپان نہ حض، وارٕ کارٕ ییٚلہِ تٔمِس مول پگاہ مَرِ اِنشاءاللہ، تِمن کۭژاہ پراپرٹی چھِ؟ نیٚچی تہِ چھِس تہٕ کورِ تہِ چھَس، تَتھ منٛز چھِ خانٛدارِنۍ تہِ اَکھ میٛٲنۍ بَنَن واجِنۍ کٲشِر پٲٹھۍ کوٗر، تہٕ أمِس تہِ تَرن باغ جوڑا توتہِ۔ مےٚ تہِ نیرِ ارمانن ٹیٖسا، تٔمِس تہِ نیرِ۔ یہِ چھُ کَتھ پَتہٕ لوٚگمُت، کیٛازِ ٲخٕر چھَنہ، مطلب، کورٮ۪ن چھِنہ، اَکھ گوٚو لٔڑکہٕ کَرِ ڈِمانڈ ہیٚہَر بابا، سُہ چھُنہٕ صحیح۔ مگر بیٛاکھ گوٚو، ییٚلہِ أسۍ خانٛدر چھِ کَران، مول مَرِ پَگاہ، اَہَن حض، مَرُن چھُنہ ٲخٕر۔ کورِ چھِنہ مےٚ وراثت، تٔمِس واتہِ نہ وراثت، یہِ میٲنِس نیٚچوِس واتہِ، تَمیُک نٮ۪صٕف کٔمِس واتہِ؟ ہاں؟ اگرے کٲنٛسہِ مثال کے طور پر باغ شےٚ چھِ، مثال، شےٚ باغ چھِ أمِس، شٮ۪ن کنالن، مثال، موٗد، خانٛدارِنۍ چھَس موٗد آلریڈی، مثال، وۄنۍ موٗد آز پانہٕ، وۄنۍ چھُس نیٚچوٗ تہٕ کوٗر پتھ کُن، یہِ کٔمِس گژھن یِم شےٚ باغ، شےٚ کنال باغ کٔمِس گژھن؟ ژور گژھن نیٚچوِس، زٕ کٔمِس گژھن؟ کِنہٕ کورِ چھُنہٕ دیُنُے کینٛہہ؟ یہِ چھِ، أڑۍ چھِ پلانِنٛگ تھاوان گۄڈے کٔرِتھ، دَپان، ہو، ناو اَتہِ واتہِ پَگاہ اِنشاء اللہ یَڈ بٔرِتھ۔ آز نَے واتہِ، وۄنۍ أمِس تہِ کوتاہ کالہٕ نیرِ، ٲخٕر وراثت چھِ رَٹٕنۍ۔ یہِ چھُ مالَس پَتہٕ، یا أمِس چھُ مول تیُتھ، سُہ کَرِ أمِس خانٛدرٕ وِزی گِفٹ کورِ۔ حرج ما چھُ؟ کٲنٛسہِ چھُ باغ، سُہ مٔرِتھ تٔمِس دی، تہِ تھایَس۔ ہاں، تہِ تھایَس۔ بیٚیہِ گوٚو، صرف گژھِ نہٕ ڈِمانٛڈ یوت کَرُن، مطلب کُس؟ زامتُر لٔڑکہٕ گژھِ نہٕ ڈِمانٛڈ کَرُن کینٛہہ، مگر اگرے ہیٚہَر باب چھُنہ آسَن وول، باسَن وول، سُہ کَرِ یورَے پیش، تَتھ چھُنہٕ حرجہِ۔ یہِ تہِ چھِ اَڑٮ۪ن مٮ۪نٹیلٹی آسان۔ ژوٗرِم فرموو سردارو، بدینها، یا یہِ کَرن کٔمِس سۭتۍ؟ تٔمِس دَپہِ، کیٛاہ دٔلیٖل، یہِ کُس؟ دَپان، ہَتَس پھلٲنی۔ اَدٕ وۄنۍ دَپان، نہ، سۄ چھِ دیٖندار۔ ہے یارٕ، تِم ہسا چھِ گَرِ غریٖب۔ دَپان، نہ حض، اَدٕ غریٖب چھُ، مےٚ کیٛاہ غریٖب؟ دیٖن چھُ، مےٚ گژھِ سکوٗن، ایٖمان، اطمینان۔ گوٚو، یا یِم چھِنہ ژورے برونٛٹھ کَنۍ۔ اَسہِ کیٛاہ ووٚن؟ فاظفر بذات الدین۔ پرٛیارٹی کَس دِژ ژٕ؟ پرٛیارٹی کَتھ دِژ ژٕ؟ دیٖنَس۔ احمد بن حنبل رحمہ اللہ، تٔمِس دوٚپُکھ، حض، خانٛدر چھُے ژےٚ کَرُن۔ دوٚپُن، ٹھیٖک، اَوا، کَرُنُے چھُ۔ سُہ گوٚو، تٔمِس ییٚلہِ کِتھ پٲٹھۍ کٲشِر پٲٹھۍ دوٚپ، مٔنٛزِم یٲرۍ یا وَنَن وٲلۍ دوٚپُس، ہَتَس پھلٲنۍ جایہِ چھِ، دوٚپنَس، کٔژ بٔچی چھِ؟ دوٚپنَس، نہ حض، أمِس چھِ زٕ بٔچی، یِم چھِ دۄنوَے دیٖندار۔ دوٚپ، ٹھیٖک چھُ۔ دوٚپنَس، مگر أکِس نہ چھُ کھۄرَس صحت ٹھیٖک، أکِس کورِ چھُ أمِس کھۄرَس، مطلب، صحتَس کمزوری، تٔمِس نہ چھُ کھۄر، مطلب، ٹھیٖک پٲٹھۍ، مطلب، دِنہٕ یِوان۔ دوٚپُن، أمِس سۭتۍ کَرٕ۔ تٔمۍ کیٛاہ ووٚن؟ پَتہٕ ووٚن، یہِ کیٛازِ؟ دوٚپُن، أمِس پٮ۪ٹھ وۄتھن نہٕ لُکہٕ ہٕنٛز نظرٕ زیادٕ۔ دوٚپُن، مےٚ چھِ یِہوٚے ضروٗرت، یہِ گژھِ صرف میٛانٮ۪ن نظرن تل روزُن زیادٕ۔ دوٚپُن، أمِس پٮ۪ٹھ وۄتھن نہٕ لُکہٕ ہٕنٛز زیادٕ نظرٕ۔ مےٚ وٕچھُو، مُراد کیٛاہ چھُ؟ دیٖندار چھےٚ نا؟ اہن حض، مےٚ چھُ دیٖنٕچ ضروٗرت۔ بیٚیہِ اَکھ تہِ، اگر یہِ پرٛابلِم، یہِ چھِ مےٚ زیادَے قبوٗل، کیٛازِ بیٚیہِ سٕنٛدٮ۪ن نظرن تل یی نہٕ یہِ پریشٲنی۔ بیٛاکھ سونٛچی نہٕ أمِس مُتعلِق اُلٹہٕ سیٖدٕ۔ اچھا، وَنُن چھِ وٕنکٮ۪س کَتھ۔ گوٚو، أسۍ چھِنہ سٲری دَپان، نہ حض، اَسہِ گوٚژھ گَرٕ گژھُن خۄشحال۔ گۄڈٕ کٔرۍزیو یِم اَنہٲرۍ چھِو نا، اَنہٲرِو، اگرے دۄہ پانٛژھ علاوٕے لٔگنو، ژھٲنٛڈزیو کیٛاہ؟ شوٚد دیٖندار۔ اور دیٖندارَس کیٛاہ چھُ گۄڈٕنِچ بُنیاد؟ العقیدۃ الصحیحہ، الصلوات الخمس۔ حضرت معاذ رضی اللہ عنہس کیٛاہ ووٚن، ییٚلہِ سُہ معاذ ابن جبل کوٚت گوٚو؟ یمن۔ انک تأتی قوم من اہل الکتاب فاول ما تدعوهم الى کلمة لا الہ الا اللہ وان محمد رسول اللہ۔ فإن أطاعوك على ذلك فقل إن الله افترض عليكم خمس صلوات في اليوم۔ اے معاذ صٲب، ژےٚ چھُے گژھُن یمن، تتہِ پیٚیی نہٕ ژےٚ اہلِ کتاب، یعنی نصرٲنی نہٕ ژےٚ بٕتھِ۔ گۄڈٕنیتھ کیٛاہ دِژ تِمن ژٕ دعوت؟ ہاں؟ اللہ تعالیٰ سٕنٛدِس وحدانیتس کُن، عبادت کے لائق چھُ سُہ کُن، بیٚیہِ شراہ صٲب حضرت نبی محمد صلی اللہ علیہ وسلم سٕنٛدِس رسالتس کُن۔ ہرگاہ تِمو مونُے سُہ، تیٚلہِ دٔپۍزٮ۪کھ تَمہِ پتہٕ، "ان اللہ افترض علیکم خمس صلوات فی الیوم۔" پانٛژھ دۄہس چھو تۄہہِ اللہ تعالیٰ ہن کٔژ نماز کٔرمٕژ فرض؟ پانٛژھ نماز۔ یہِ کر ؤنۍزٮ۪کھ؟ ییٚلہِ تِم توحیٖد گۄڈٕ ماننہِ۔ نتہٕ لگن نہٕ پانٛژھ نماز پرٕنۍ، توحیٖد آسہِ نہٕ کُنی تہٕ ہِشی کتھا، سۄ کتھ لگہِ سۄ نماز؟ وننُک مُراد چھُ، گۄڈٕنیتھ چھِ سوسایٹی ہٕنٛز بُنیاد کتھ پٮ۪ٹھ اَسہِ؟ اکھ لیڈی تہِ ییٚلہِ ژھانٛڈنہِ نیرِ، سۄ کٔمِس گژھِ ژھانٛڈٕنۍ؟ صالح، ایمان وول، توحیٖد وول، عقیٖدٕ وول، دیٖندار مردس۔ اور مرد تہِ ژھانٛڈِ کٔمِس؟ مستورات۔ اور اَمہِ پتہٕ ییٚلہِ بچہِ پٲدٕ گژھن نا، مول تہِ چھُ الحمدللہ سکوٗنس منٛز، کینٛہہ چھُ، مےٚ چھِ خانٛدارِ گرِ، یہِ آسہِ أمِس بسم اللہ سۭتی تُلان، تربیت کس کٔر أمِس بچس؟ گۄڈٕنِچ تربیت مربیہ کس چھِ؟ موجی چھَنہٕ؟ خلاص، ییٚلہِ موج گۄڈَے آیہِ دیٖندار ژھانٛڈنہٕ، مول چھُنہ گۄڈَے اطمینان کہِ میٲنِس بچس چھِ تربیت، انشاءاللہ، یہِ چھُ دۄد دِنہٕ وِزِ بسم اللہ پران، اللہ، اللہ، شۄنٛگناونہٕ وِزِ مثال، لا الہ الا اللہ۔ یعنی یِمن سۭتۍ چھُنہٕ دیٖندار مستوٗراتن چھُنہ دیٖندٲری ہُنٛد انداز آسان۔ اور پانہٕ تہِ کیٛاہ چھُ بنان؟ وۄنۍ کیٛاہ چھُ مُراد اَتٮ۪ن؟ أسۍ واتو مقصد چھِ کَتھِ پٮ۪ٹھ۔ گوٚو رۄب چھُ اَسہِ ہیٚچھناوان کہِ میٲنۍ صالح بندٕ چھِ خاندارنٮ۪ن، اولادن یا مستوٗرات چھِ خاندارن متعلق دعا کران کہِ رۄبا، تِم خاندار دیٖزیوکھ اَسہِ، تِم اَتہِ اولاد دیٖزیوکھ اَسہِ، یِم کیٛاہ بنن پگاہ؟ أچھن ہٕنٛز ٹھنڈک۔ اَتٮ۪ن کیٛاہ توٚر فِکرِ؟ اَتٮ۪ن توٚر فِکرِ کہِ اَسہِ چھِ بچن پٮ۪ٹھ، خاندارنٮ۪ن پٮ۪ٹھ تہٕ خاندارنٮ۪ن خاندارن پٮ۪ٹھ انتہٲیی زیادٕ محنت و مشقت کرٕنۍ اصلاح کرنہٕ خٲطرٕ، تعلیٖم و تربیت کرنہٕ خٲطرٕ۔ وٕچھِو، سبحان اللہ۔ محمد ابن ادریس الشافعی زٲنِو تُہۍ سٲری ناو پٲٹھۍ، مطلب یِم اَسہِ ژور امام چھِنہ بٔڑۍ امام، الفقہاء الاربعہ۔ گۄڈٕنیُک کُس چھُ تَتھ منٛز اَسہِ یِوان ترتیٖب کہِ لحاظہٕ؟ حضرت نعمان ابن ثابت، ییٚمِس أسۍ وَنان چھِ ابو حنیفہ رضی اللہ تعالی عنہ و رحمہ اللہ۔ تَمہِ پَتہٕ چھُ دوٚیمِس نمبرَس پٮ۪ٹھ یِوان اَسہِ ترتیٖب کہِ لحاظہٕ مالک ابن انس رضی اللہ تعالی عنہ و رحمہ اللہ۔ ترٛیٚیمِس پٮ۪ٹھ چھُ اَسہِ یِوان محمد ابن ادریس الشافعی رضی اللہ عنہ و رحمہ اللہ۔ اور ژوٗرمِس پٮ۪ٹھ چھُ اَسہِ یِوان احمد ابن حنبل رضی اللہ عنہ و رحمہ اللہ۔ نعم۔ یِمن ژۄن منٛز چھِ اَسہِ زٕ امام، معروف تہٕ مشہوٗر امام۔ کُس کُس؟ محمد ابن ادریس الشافعی تہٕ بیٚیہِ مالک بن انس۔ یِم ماجن ہٕنٛدِ ذٔریعہٕ چھِ کیٛاہ بنیمٕتۍ؟ ییٖتیٛاہ تھٔدۍ دیٖندار۔ امام شافعی کرن بیان، دپان، نشأت یتیما، وٕچھِو، یِم اَسہِ گوٚبرِ چھِ ہیٚرِ کنہِ ماجہِ بٔسِتھ یِمن شُرٮ۪ن ہٕنٛز، تِم تھاون ژٮ۪تس۔ أکِس مٲلِس ماجہِ کۭژاہ چھِ ریسپانسبلٹی؟ أسۍ چھِنہٕ وَنان کینٛہہ، تَتھ مسؤولیت۔ Responsibility, what does it mean? اَتھ چھِ أسۍ وَنان عربی پٲٹھۍ مسؤولیت، اور مسؤولیت چھُ درٛامُت مسؤول، یہِ چھُ اسم المفعول۔ مسؤول گوٚو ییٚمِس سوال یی کرنہٕ، یُس مطلب، who will be asked، یُس پگاہ پرٛژھنہٕ یی، ییٚمِس پرٛژھنہٕ یی پگاہ، that is, he is called responsible، مسؤول، اکاؤنٹیبلٹی ییٚمِس پگاہ گژھِ۔ قرآن چھُ اَسہِ وَنان، لَتُسْأَلُنَّ يَوْمَئِذٍ عَنِ النَّعِيمِ۔ تَمہِ دۄہ، کَمہِ دۄہ؟ محشر کہِ میدان کہِ دۄہ، قیامت کہِ دۄہ۔ تُسْأَلُنَّ، تۄہہِ یِیوٕ ضروٗر سوال کرنہٕ، تۄہہِ یِیوٕ ضروٗر پرٛژھ گٲڑ کرنہٕ، ہے فلانیا، یا فلان ابن الفلان، اے فلانیا، فلان سٕنٛدِ نیٚچویا، استعد بالوقوف بین یدی ربک، تیٲری کر رۄبس برونٛٹھ کنہِ پننِس کھڑا گژھنس، رۄبس برونٛٹھ کنہِ چھُ یُن۔ اور امہِ پتہٕ کرِ تٔمِس رۄب سوال، لتسألن یومئذ عن النعیم، ضروٗر ییٖوٕ تۄہہِ سوال کرنہٕ، کوسچن کرنہٕ تمہِ دۄہ کٕمن متعلق؟ نعمتن متعلق۔ کٕمن متعلق؟ نعمتن متعلق۔ مثلاً، میانہِ أچھ، یِم چھِ نعمت کِنہٕ چھَنہٕ کِہیٖنۍ؟ أچھن ہُنٛد گاش حظ۔ قیامت کیُتھ کرِ اللہ تعالیٰ سوال؟ تَلہٕ سا یِم أچھ کَتھ پٮ۪ٹھ کٔرِتھ خرٕچ؟ تَتہِ کیٛاہ نیرِ أچھن؟ أچھن نیرِ اورَے پرٛنٛٹ آوُٹ۔ نہ حظ، یوٗٹیوٗب، ڈِسکو، ڈانٕس، مٔکریار، بیٚیہِ کیٛاہ، اَتہِ کیٛاہ چھُ وٕچھمُت؟ یَتھ ٲس I site 6 by 6، آز چھُ -6 پٮ۪وان لگاوُن أچھن، کَنکیو کَنویکٕس مِرَر۔ کَنکیو کَنویکٕس چھُ پٮ۪وان حظ أچھن لگاوُن، کیٛازِ وۄنۍ ما آو اَتھی، کیٛازِ تیوٗت وٕچھ مےٚ کیٛاہ؟ وۄنۍ دَپو دیٖن پوٚر اَمہِ پٮ۪ٹھ، آے وٕچھن یِہوٚے بنگول قٕصہ، کھیل تماشا، ڈِسکو ڈانسا، یہِ شُبہِ، یہِ نہٕ شُبہِ تی۔ أچھن ہٕنٛدِس گاشَس پٮ۪ٹھ کیٛاہ گژھِ اَسہِ گۄڈَے؟ اللہ تعالیٰ کٔرِنۍ رحم۔ فیل گژھِ کِنہٕ پاس؟ علیٰ کُلِ حال۔ اولاد چھِنہٕ حظ اَسہِ نعمت؟ اولاد حظ اولاد۔ وٕچھِو، خانٛدر کَرُن، شُرۍ زینُن چھِنہٕ بٔڑ کَتھا ذٲتی طور کِہیٖنۍ۔ مگر بَچہِ پالُن، مُراد گوٚو أمِس کھیوٚن چیوٚن، أمِس چھِ منٛگان پٲژَن ہُنٛد چاکلیٹ تہٕ دٲنُن دِموس، not that. اصل مراد چھِ بچہِ سٕنٛز تربیت، نشو نما۔ یہِ چھِ امپارٹنٹ ریسپانسبلٹی تۄہہِ متعلق۔ اور امام شافعی کرن بیان، قیامت کہِ دۄہ یِیِو تۄہہِ پننٮ۪ن بچن متعلق پرژھنہٕ اَسہِ، کہِ ہے، مےٚ ژےٚ زٕ نعمتہٕ، ترٛےٚ نعمتہٕ، اکھ نعمتہٕ، لڑکہٕ یا کوٗر دِژاے، ژےٚ کیٛاہ کریوتھ أمِس سۭتۍ؟ یہِ نعمت شیریاتھ نا، اصلاح کریاتھ سا، تہِ یِتھے پٲٹھۍ اوسُکھ وۄگا باڑا یَلہٕ ترٛوومُت۔ اَڑیو چھُ سوٗنٛچمُت، ہتا یارٕ شُکُر رۄبَس کُن، مےٚ چھِ زٕ نیٚچی، مےٚ چھِ کورِ نیٚچویو کھۄتہٕ رٕژٕ، کٲشِر پٲٹھۍ رٕژ مُراد، نیٚچویو کھۄتہٕ اَصٕل، کٲم کاج کَرَن واجیٚنۍ۔ تِم آسَن پَگہٕے اِنشاء اللہ الرحمن زٔمیٖنہِ زٕ زٕ کَنال کَماوان، یہِ ہسا یہِ ہفتَس۔ کٲشِر پٲٹھۍ أمِس چھُ ذہنَس منٛز یہِ کہِ شُکُر رۄبَس کُن، زینَن کُلۍ گٔے تیار۔ أمۍ چھُ شُرٮ۪ن کیٛاہ نظرا کٔرمٕژ؟ مٔزوٗرۍ کُلۍ، زینَن کُلۍ گٔے تیار۔ It is not that. یہِ چھُ سیکنڈری چیٖز، چھُ پانَے، مگر نیت کیٛاہ گژھِ آسٕنۍ؟ بوٗزِو امام شافعی سٕنٛز۔ امام شافعی محمد بن ادریس کیٛاہ کران بیان؟ دپان، نشأت یتیما وانا بالشام۔ دپان، مےٚ گٔے نشو نما، گرٛوتھ یتیمانہٕ زندگی اندر۔ اور یتیٖم کٔمِس چھِ أسۍ وَنان؟ ییٚمِس فادر، مول گُزریومُت آسہِ اور بچہِ آسہِ بیٚیہِ نابالغ۔ مثال کے طور پر بہٕ چھُس، مےٚ زَن مَرِ مول، بہٕ گوٚسا یتیٖم؟ Not that. یتیٖم آسنہٕ خٲطرٕ چھُ شرط کہِ یہِ گژھِ آسُن نابالغ بچہِ، نتہٕ مَرِ 50 وُہُر نفر، 50 وُہرِس مَرِ مول، دَپہِ، "نہ حظ، بہٕ گوٚوُس یتیٖم۔" تہٕ یارٕ، ژٕ کُس یتیٖم گوٚوُکھ؟ ژےٚ شُرٮ۪ن ہٕنٛدۍ شُرۍ چھی پانَس تہِ۔ یتیٖم گژھِ آسُن بچہِ نابالغ، یُس نہٕ پھانپھلُن نہٕ چھُنہٕ وُنہِ آمُت کِہیٖنۍ۔ He is called the orphan، یتیٖم اسلامس۔ علی کُلِ حال۔ دپان، نشأت یتیما وانا بالشام۔ مےٚ گٔے نشو نما یتیمانہٕ زندگی اور بہٕ کتہِ اوسُس؟ شامس اندر۔ شام کتھ چھِ ونان؟ ہاں، ییٚتہِ چھِ تھوڑا انفارمیشن گژھِ نا، مطلب، پٔتِم تہِ اَسہِ میلٕنۍ۔ شام کتھ چھُ ناو؟ شاباش، کتھ کٔرِو۔ پریزنٹلی چھِ أسۍ ونان سیٖریاہس شام، چھِنہ ونان؟ بٹ رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس زمانے مبارکس منٛز اوس شام وننہٕ یِوان۔ تتھ چھِ آز کٔژ کنٹریز گٔمژٕ؟ ژور کنٹریز۔ لیبنان، تَمہِ برونٛہہ گۄڈٕنٮ۪تھ جارڈن، یَتھ أسۍ اُردُن چھِ وَنان، کیپٹل چھِ تَتھ عمان، سُہ تہِ اوس شامکُے مُلک یِوان تصوُر کرنہٕ۔ لیبنان یُس تَتھ لَڑی چھُ، تَمِچ کیپٹل چھِ بیروت، سُہ تہِ اوس یِوان شامکُے مُلک ماننہٕ، تَتھ تہِ اوس ناو شام۔ اور فلسطین، القدس، یروشلم ییٚمِچ کیپٹل چھِ، سُہ تہِ اوس کیٛاہ یِوان ماننہٕ؟ شامکُے۔ اور سیٖریا، یَتھ أسۍ آز چھِ وَنان دمشقس، دمشق، ییٚمِچ کیپٹل چھِ، سوٗریا چھِ أسۍ عربی پٲٹھۍ تَتھ وَنان، عربی پٲٹھۍ وَنان سیٖریا۔ یِم ژوروَے مُلک چھِ، یہِ چھُ اَکوے کٔرمٕژ سُہ، یہِ ہسا یہِ علاقہٕ اَکھ بوٚڑ، اَتھ چھِ وۄنۍ آز گٔمٕتۍ ژور کنٹریز۔ اَتھ اوس نہٕ در وقتِ نبی صلی اللہ علیہ وسلم یِمَن ژورؤنی کنٹریزن کیٛاہ ناو؟ شام۔ أتھۍ شام کِس غزہ علاقس منٛز چھُ زامُت حضرتِ محمد بن ادریس الشافعی رحمۃ اللہ علیہ۔ وأنا، اور بہٕ کیٛاہ اوسُس؟ یتیٖمانہٕ۔ فجهزتني أمي للسفر إلى مكة لطلب العلم۔ دپان، پننہِ ماجہِ، مۄنٛڈِ ماجہِ کوٚرُس بہٕ تیار سفر کرنہٕ خٲطرٕ غزہ پٮ۪ٹھٕ کُکُن، شامہٕ پٮ۪ٹھٕ کوٚت؟ مکۃ المکرمہ، لطلب العلم۔ کمہِ خٲطرٕ؟ علم حٲصِل کرنہٕ خٲطرٕ۔ اور بوٚڑ کوٚت اوسُس؟ وأنا ابن 10 سنين، بہٕ اوسُس 10 وُہُر بچہِ۔ تُہۍ مہٕ گٔژھِو وۄنۍ اُکُن یُکُن کِہیٖنۍ، تُہۍ أنِو پَنٕنۍ 10 وُہٕرۍ بَچہِ۔ کٲشِر پٲٹھۍ یُس تُہٕنٛدِس تھٲڈَس چھُنہ پَران آز بَچہِ، تھٲڈ کلاسَس، تھٲڈ سٹینڈاڈَس، ترٛیٚیِمہِ، تَلہٕ سُے أنِو تُہۍ أچھَن تَل، پَنُن کرٛٮ۪ہن مازُک کھونٛڈ۔ یِہوٚے ترٛیٚیِمہِ پَرَن وول بَچہِ سوٗزِہُن تُہۍ 40 دۄہ یوٚت پیدل یا اوٗنٹَس پٮ۪ٹھ لَگان ٲسِن سفر کَرنَس۔ تُہۍ کٔرِو یہِ تصوُر دٮ۪ماغَس منٛز، أسۍ ٲسۍ پیدلٕے تہِ تِتھ پٲٹھۍ لَگان اورٕ یورٕ یِوان۔ 40 دۄہَن ہُنٛد اوس سفر۔ تُہۍ کٔرِو تصوُر مکہ شریف پٮ۪ٹھٕ، غزہ پٮ۪ٹھٕ، ہاں، مکہ شریفَس تام چھُ اِنسانَس واتُن۔ اور بَچہِ کوٗتاہ بوٚڑ چھُ؟ بَچہِ چھُ 10 وُہُر۔ تَلہٕ حظ ٹیلیفون تہِ ما اوس کِہیٖنۍ، حالانکہِ ماجہِ ہِنٛز ممتا چھَنہ تی، موج چھَنہ آز موجی آسان۔ تَلہٕ حظ تُہۍ کٔرِو دِلَس منٛز تصوُر، زَن چھُ مےٚ پَنُن کرٛٮ۪ہن مازُک کھونٛڈ سوزُن کٲشِر پٲٹھۍ ییٚتہِ پٮ۪ٹھٕ راجِستھان۔ فی الحال أسۍ وَنو تِژٕے ہَن تام۔ اچھا، گوٚبریو کوٚت ووتُکھ؟ پٔر پَتہٕ پٔر فون، تہِ تہِ چھُنہٕ، رۄبہٕ سٕنٛدِ حوالہٕ، نیر سا رۄبَس حوالہٕ۔ اچھا، سۭتۍ کُس چھُے پِتٕر؟ نہ کِہیٖنۍ نہٕ۔ لالہٕ، ٹوٹھٕ، کانٛہہ أنی نِیَر اینڈ ڈِیَر؟ نوبڈی۔ تیٚلہِ اِنتظار کوٚر حضرتِ امام شافعی سٕنٛدِ ماجہِ۔ برونٛٹھ کیٛاہ ٲسۍ گژھان؟ قوافل۔ کُنہِ جایہِ ٲسۍ، مطلب، سَمن ہتس مےٚ اوس گژھُن مکہ۔ پتہٕ ٲسۍ وَنان، "ٹھٔہرے، یِکوَٹَے گژھو، اَسہِ چھُنہٕ ییٚمِس تہِ گژھُن، ییٚمِس تہِ گژھُن، ہے، کر گژھو؟ اِنشاء اللہ جمعہ نٮ۪ماز پٔرِتھ گژھو، بَٹوارِ دۄہ گژھو، کیٛاہ تام گژھو۔" پتہٕ ٲسۍ نفر 10، 13 یِکوَٹَے سَمان، اَدٕ ٲسۍ نیران۔ اور یہِ تہِ گٔے معلوٗم کرنہِ، ہے، یہِ اَڈٕ ییٚتٮ۪ن أسۍ قٲفلہٕ چھُ نیران، اَسہِ کر مکہ کرٕنۍ، گژھِ قٲفلہٕ۔ گاڑِ منٛز چھُنہٕ گژھُن کینٛہہ، پیدل چھُ گژھُن، اوٗنٹن پٮ۪ٹھ چھُ گژھُن۔ اور اکثر ٲسۍ تِمن پتہٕ آسان پتہٕ پیدل تہِ، اوٗنٹ وٲلۍ ٲسۍ اوٗنٹس کھسان تہٕ پتہٕ ٲسۍ لوٚتُے لوٚتُے پکان، ٲسۍ یِکوَٹَے باجوت پکان۔ یِکوَٹَے کیٛازِ ٲسۍ پکان؟ بُتھِ ٲسۍ آسان ژوٗر، صحراہن منٛز ڈاکوٗ، رابٲرٕس، تِم ٲسۍ لُٹیر آسان، تِم ٲسۍ لوٗٹان۔ ییٚلہِ نفر 10، 13 آسہِ ہن، تِتھ پٲٹھۍ کیٛاہ ٲسۍ تِم؟ ہٮ۪متھ چھَنہ گژھان، او، 13 نفرن پورِ نہٕ ژوٗر کینٛہہ، أسۍ تہِ کرو یورٕ ٹاسراے تِمن۔ بہرحال، یِہوٚے، تُہۍ کٔرِو تصور، تُہۍ چھِو اکھ موج زن، یِہوٚے 10 وُہُر، 9 وُہُر بچہِ چھُو تۄہہِ سوزُن یوٗتاہ دوٗر۔ شافعی صٲبٕنۍ موجہِ چھُو۔ فرماوان شافعی صٲب، "فجهزتني أمي للسفر إلى مكة لطلب العلم وأنا ابن 10 سنين"، بہٕ اوسُس 10 وُہُر تَمہِ ساتہٕ۔ "ولم تكن عندها ما تؤتيني ما أشتري به القراطيس"۔ دَپان، مگر میانہِ مۄنٛڈِ ماجہِ بِچارِ اوسُے نہٕ تہِ کینٛہہ پونٛسہٕ سۭتۍ، کینٛہہ دیٖنار دِرہما، یۄس سۄ مےٚ دی ہا تَمہِ ساتہٕ، دَپہِ ہا، "گوٚبرا، ژٕ درٛاوُکھ کوٚت؟ تعلیٖم حٲصِل کرنہٕ خٲطرٕ، پرنہٕ خٲطرٕ، تعلیٖم خٲطرٕ، علمہٕ خٲطرٕ۔" اور تَتہِ چھُنہٕ مےٚ "لأشتري به القراطيس"، یَتھ بہٕ قرطاس، سٹیشنری مٔلۍ ہٮ۪مہٕ ہا، قلم مِلہوکھ، بٕرزٕ، سوری، بٕرزٕ، اَن یَتھ پٮ۪ٹھ لیکھو، کیٛازِ 2000 ؤری برونٛٹھ تہِ اوس کاغذ چلان اِن the shape of بٕرزٕ، یَتھ أسۍ وَنان چھِ۔ چایناہَن ٲس واریاہ برونٛٹھ تَمِچ، یہِ ہسا یہِ، اِنوٮ۪نشن کٔرمٕژ۔ 2000 ؤری برونٛٹھ اوس کاغذ چلان، مطلب، اِن the shape of, یَتھ أسۍ وَنان چھِ نا سُہ بٕرزٕ، سُہ حظ اوس تختہٕ ٹایپَس منٛز تِم، نعم، علی کُلِ حال۔ "فكنت أنظر إلى العظم"، بہٕ اوسُس پتہٕ مکہ شریفس اندر حلال جانورن ہٕنٛدٮ۪ن، یعنی أڈجن کُن۔ "فكنت أنظر إلى العظم"، بہٕ اوسُس أڈجہِ تُلان، أڈجن کُن وٕچھان۔ "فآخذه"، تِمے اوسُس تُلان، "وأكتب فيه"، پتہٕ اوسُس تِمنٕے پٮ۪ٹھ لیکھان۔ امام شافعیس ٲس نہٕ کاپی آسان، کِتاب آسان، بٕرزٕ آسان، تختی آسان کِہیٖنۍ۔ بہٕ کتھ پٮ۪ٹھ فرماوان، بہٕ کتھ پٮ۪ٹھ اوسُس لیکھان؟ جانور چھُنہ اوٗنٹ سٕنٛز أڈجہِ، گُپنہٕ سٕنٛز أڈجہِ، تِمے أڈجہِ اوسُس تُلان، پتہٕ اوسُس کینٛہہ اِمپاٹنٹ نوٹ کتھ پٮ۪ٹھ لیکھان؟ تٔتھۍ پٮ۪ٹھ لیکھان۔ لُکن کیٛاہ اوس آسان؟ کِتابہٕ پننہِ حسابہٕ سۭتۍ، قرطاس سۭتۍ، مگر مےٚ کیٛاہ اوس آسان؟ اَڑٮ۪ن اوس آسان چمڑٕ یَتھ پٮ۪ٹھ تِم لیکھان، مگر بہٕ اوسُس أڈجہِ ژھانٛڈان۔ تِم تہِ وٕچھان یَپٲرۍ چھِ صحراہَس منٛز أڈجہِ، اَن پانٛژھ شےٚ أڈجہِ، آز نیری توتہِ ہفتہٕ کھنٛڈ یِمَن لیکھا ہِنٛدۍ وَنان۔ یعنی تِم مطلب کمرٕچ چھِ تِم پَٹھَن ہٕنٛز أڈجہِ اِلی آخرہ۔ اَتٮ۪ن چھُ سوال گژھان پٲدٕ۔ امام شافعی رحمہ اللہ سٕنٛدِ ماجہِ آسہِ ضروٗر پرٛژھمُت پننیو ہمسایو، ہتہٕ بیٚیہِ مۄنٛڈ زنانی، ژٕ کیٛاہ سوزان چھِنۍ یہِ 10 وُہُر بچہِ کوٚت؟ مکہ آے پرناوُن۔ نہ، پرناوُن کتہِ؟ سوزُن کُنہِ مٔزوٗرِ۔ "أرسليه إلى النجار أو إلى البناء"، سوزُن یہِ کٲنٛسہِ دٔسِل صٲبس نِش، سوزُن یہِ کٲنٛسہِ چھان بٲیِس نِش۔ "ليكسب الفلوس وينفق على نفسه وينفق عليك"۔ یہِ زینہِ پونٛسہٕ ژےٚ پٮ۪ٹھ خرچایہِ، پننِس پانس پٮ۪ٹھ خرچایہِ۔ "وأنت قد أرسلته إلى مكة، ماذا بك؟" ژےٚ سوٗزتھن سُہ مکہ، ژےٚ کیٛاہ رووُے؟ دٮ۪ماغ چھُے نا ژےٚ؟ رۄپیہِ 10 زینی، ژٕ تہِ کھیٚیاکھ عٲش، یہِ تہِ کَرِ ہا عٲش۔ لا الہ الا اللہ۔ مگر شافعی صٲبٕنۍ موج، أمِس کَمِچ ٲس زیادٕ فِکِر؟ آخرتٕچ۔ أمۍ دوٚپ یِمن، یا ووٚنمُت آسن، تخمیٖن چھُ یِوان کرنہٕ، "يا أيها الناس"، اے لوٗکو، "إنكم تسألونني عن ابني"، تُہۍ چھِو مےٚ پرٛژھان کٔمِس مُتعلق؟ پننِس نیٚچوِس مُتعلق۔ "اسمعوا"، بوٗزِو، "سيسألني الله تعالى عنه يوم القيامة"، مےٚ پرٛژھِ اللہ تعالیٰ قیامت کہِ دۄہ پننِس نیٚچوِس مُتعلق۔ "يا فلانة، يا أم محمد ابن إدريس الشافعي"، اے محمد صٲبنہِ موجی، شافعی صٲبٕنۍ یۄس موج چھِ ژٕ، "قومي، ماذا فعلت بابنك؟" کیٛاہ کوٚر ژےٚ پننہِ نیٚچوِس سۭتۍ؟ کیٛازِ، مےٚ کیٛازِ پرٛژھِ؟ اور سۭتۍ ووٚنُکھ، "إن الله تعالى لن يسأل أباه"، اللہ تعالیٰ پرٛژھِ نہٕ أمۍ سٕنٛدِس مٲلِس۔ کیٛازِ؟ "إن الله قد أماته"، اللہ تعالیٰ ہن مور أمۍ سُنٛد مول۔ اور یہِ اوس نہٕ وۄنۍ ریسپانسِبل، کُس چھُ وۄنۍ؟ دوٚپنَس، "جعلني الله تعالى له أبا وأما۔" بہٕ بنووُس اللہ تعالیٰ أمۍ سٕنٛز موج تہِ وۄنۍ، مول تہِ۔ اور اللہ تعالیٰ پرٛژھِ مےٚ قیامت کہِ دۄہ پننِس بچس متعلق۔ اور بہٕ دَپہٕ سا، مےٚ سوزیو سُہ مٔزوٗر بننہٕ خٲطرٕ، کیٛاہ یہِ رۄپیہِ 10 زینہِ میانہِ خٲطرٕ، پننہِ یٔڑ ٲس نہٕ فِکر۔ دوٚپنَس، "نہ سا گوٚبرا، صبر کٔرۍزِ، تحمل کٔرۍزِ۔" اور شاید آسن قٲفلہٕ والٮ۪ن ووٚنمُت۔ یہِ چھُ تخمیٖن یِوان کرنہٕ، شاید آسن کٕمن ووٚنمُت؟ قٲفلہٕ والٮ۪ن۔ وٕچھِو، ییٚمِس ماجہِ نہٕ 2 رۄپیہِ چھِ دِنہٕ خٲطرٕ سۭتۍ، أمِس آسہِ ہا توٚملہٕ ٹھیلہٕ سۭتۍ؟ سبحان اللہ۔ شاید اور ییٚمہِ حسابہٕ یہِ ٲس نا ہمت واجِنۍ تہٕ خوددار، ماشاء اللہ۔ شافعی صٲبَس آسن نصیحت کٔرمٕژ، "گوٚبرا، یہِ چھُنہ یہِ قٲفلہٕ؟" "اہن حظ اما جی۔" "عليك أن تتبعه"، یِمنٕے پتہٕ پتہٕ پٔکۍ زِ، یِمنٕے پتہٕ پتہٕ پٔکۍ زِ۔ اور قٲفلہٕ والٮ۪ن تہِ ووٚن، "يا فلان ويا فلان ويا أهل القافلة"، اے قٲفلہٕ والیو، "خذوا يتيمي معكم إلى مكة"، یہِ یتیٖم میون تہِ نیٖزیون مکہ پانس سۭتۍ۔ اور یتیٖمس کٔرٕن پننِس نصیحت۔ یتیٖم چھُنہ بچہِ؟ کٔژ وُہُر چھُ بچہِ؟ تُہۍ نہ حظ پننٮ۪ن تصورن اندر 10 وُہُر بچہِ حظ۔ ترٛیٚیِمہِ پرنو بچہِ، کیٛاہ کٔرِو تُہۍ تٔمِس نصیحت؟ ژےٚ چھُے سفر کوٚرمُت، ژےٚ چھُ دٔچھُن کھوٚٹ بلاے لگے خیال۔ مگر یِم چھِنہ رۄبن ژٲرمٕتۍ یِتھۍ شُرۍ تہٕ ماجہِ تہِ یِہٕنٛزٕ۔ اور سبب کیٛاہ بنے یِمن بچن؟ یہِ نہ تدبر تہٕ تفکر بنن وٲلۍ۔ سبب بنیو نہٕ مول، سبب کس بنے؟ اور سۭتۍ آسہِ یہِ تہِ نصیحت کٔرمٕژ کہِ گوٚبرا، یِنۍ یِمن منٛگنہِ گژھٮ۪کھ، لا تسألهم عن الطعام، یِمن مٔنٛگۍ زِ نہٕ کھیوٚن چیوٚن، لا لا لا، بیٚیہِ زِ نہٕ، اصبر، صبر کٔرۍ زِ۔ إن أعطوك هدية فخذ، اگر یِم اورَے دِنَے گفٹ تیٚلہِ کھیٚیہِ زِ۔ ولا تسألهم عن الشرب والأكل، یِمن مٔنٛگۍ زِ نہٕ کھیوٚن چیوٚن، مطلب تیٚلہِ چھُکھ ژٕ بیٚچھنہِ درٛامُت۔ ژٕ بِہِتھ یِتھَے پٲٹھۍ پٔکۍ زِ، یِم کَرے وَلہٕ سا گوٚبرا، اَسہِ چھُ بَتہٕ، کھےٚ سا ژٕ تہِ گۄڈٕ بَتہٕ، خلاص تیٚلہِ کھیٚیہِ زِ، بیٚچھنہِ روزِ نہٕ۔ لا الہ الا اللہ۔ اور أمِس چھِ پَے میون یہِ 9 وُہُر بَچہِ کیٛاہ کَرِ، 10 وُہُر بَچہِ۔ مگر دوٚپُن، ہے، بہٕ کُس آخرتَس منٛز کیٛاہ کَرٕ بہٕ، بہٕ کُس بُتھ دِمہٕ بُتھِس رۄبَس برونٛٹھ کَنہِ؟ ایمان واجو، مستوراتو، مردو، پنٕنۍ بَچہِ یِم تۄہہِ چھِو نا بٔڑۍ بٔڑۍ گژھان پنٕنٮ۪ن أچھَن برونٛٹھ کَنہِ، تُہۍ چھِو تِمَن مُتعلق پَنُن دُنیاہُک فیوٗچر وٕچھان، اَتھ بَنہِ وارٕ کارٕ یہِ، ٹھیٖک چھُ، وٕچھِو، مگر تَمہِ برونٛہہ وٕچھِو گۄڈٕ، ییٚلہِ قیامت کہِ دۄہ مےٚ رۄب أمِس مُتعلق پرٛژھِ، بہٕ ہٮ۪کا رۄبَس برونٛہہ کَنہِ ؤنِتھ، اہن حظ، قدرے کٔرٕم کوٗشِش أمۍ سٕنٛز اصلاح کَرنٕچ۔ اور یاد تھٲیزیو کوریو، یِم بَسہِ ییٚتہِ موج چھِ آسان یا بَسہِ ییٚتٮ۪ن مٲلۍ چھِ برادر بِہِتھ پنٛنٮ۪ن پنٛنٮ۪ن گوٚبرٮ۪ن ہٕنٛدۍ، اگر بَچہِ دیٖندار آسہِ نا، صالح آسہِ، کم از کم اکھ تُہُنٛد آخرت، کیٛازِ تربیت کٔمۍ کٔرٕس؟ تۄہی، مٲلۍ ماجہِ۔ اور تُہُنٛد دُنیا تہِ چھُ اوکے ییٚمہِ لحاظہٕ، اگرے تُہُنٛد نیٚچوٗ غریٖبٕے آسہِ نا بٔڑِتھ، مگر دیٖندار چھُنا، تۄہہِ واتِوٕ پنٛنہِ کھۄتہٕ دۄگنہٕ۔ تۄہہِ مٲلِس ماجہِ کٔرِوٕ قدر۔ اگر نعوذ باللہ سُہ غریٖب گژھِ، بٔڑِتھ آسہِ غریٖب، تقدیٖر آسہِ رۄبَن تھوٚمُت أمِس، مثلاً، اللہ تعالیٰ تھٲیِن عمرِ برکت تہٕ بیٚیہِ خٲرَس پٮ۪ٹھ۔ اگرے تۄہہِ پنٛنِس بَچَس کٔرٕو نا بحیثیتِ تربیت کَمِچ؟ دیٖنٕچ۔ گوٚو بوٚڑ، أڑۍ چھِنہ غریٖب آسان بٔڑِتھ، أڑۍ چھِ آسان أمیٖر تہِ۔ اللہ تعالیٰ تھٲیِن أمیٖر۔ اگرے تۄہہِ بَچَس دِژوٕ رٕژ تربیت، پَتہٕ زَن اوسُس اللہ تعالیٰ رٔچھِن بٔڑِتھ غریٖب تہِ، سُہ دِیہِ نہٕ غُربت پَنٕنۍ ہاونہٕ تۄہہِ زٕہٕنۍ تہِ۔ سُہ کٕنہِ پَنُن پان، مگر تۄہہِ کھیٛاوٕ چاوٕ، تۄہہِ کَرِوٕ نہٕ أتھۍ کِہیٖنۍ۔ سبب کیٛاہ آسہِ؟ تُہٕنٛز رٕژ تربیت کَرٕنۍ۔ اور بیٚیہِ ساروی کھۄتہٕ بوٚڑ چیٖز، اُمت محمدیہ صلی اللہ علیہ وسلم، اِنسان اگرے یہِ تھایہِ نا خیال، کٲشِر پٲٹھۍ چھُو تۄہہِ بوٗزمُت حظ، پننہِ ہاژِ مۄکلہِ، مگر پَرٕ ہاژِ چھُنہٕ مۄکلان کینٛہہ۔ پننہِ ہاژِ مۄکلہِ کیٛاہ گوٚو معنی؟ ووٚن اللہ تعالیٰ ہن، ہے وَلہٕ سا وۄنۍ یُتھُے چھُکھ نابکار، شرم تہِ ٲسٕے نہٕ، کوٚرمُت چھُتھ نہٕ کِہیٖنۍ، نٮ۪ماز ٲسٕے نہٕ سیوٚد تَگان پَرٕنۍ کِہیٖنۍ، قرآنُک تِلاوتھا چھُتھ نہٕ تیُتھ پٲٹھۍ کوٚرمُت کِہیٖنۍ، یِتھ پٲٹھۍ وٕنۍ أسۍ حضرت بیان کَران امیر کبیر صٲبَن یِتھ پٲٹھۍ اورادَس منٛز چھُنہ ووٚنمُت کہِ سبحانک، پاک حظ چھُکھ یا رب، ما ذکرناک حق ذکرک، اَسہِ نہ حظ کٔر تُہُنٛد ذِکِر یِتھ پٲٹھۍ حق اوس تُہُنٛد ذِکِر کَرُن۔ ما شکرناک، تُہُنٛد شُکریہ نہ حظ کوٚر یا رب تِتھ پٲٹھۍ کہِ حق شُکرِ، یِتھ پٲٹھۍ تُہُنٛد شُکُر کَرنُک اَسہِ۔ ما عبدناک، سبحانک ما عبدناک، پاک حظ چھُکھ یا رب، اَسہِ نہ حظ کٔر تُہٕنٛز عبادت یا رب حق عبادتک، یِتھ پٲٹھۍ عبادت تُہٕنٛز کَرنُک اَسہِ حق اوس۔ مگر چلو، یہِ چھِ أسۍ اعتراف کران۔ مگر اَمہِ پتہٕ ییٚلہِ اللہ تعالیٰ پننہِ حاجہِ دَپہِ ہے، وۄنۍ یُتھ اوسُکھ، تیُتھ اوسُکھ، نیر، وۄنۍ کوٚرُے مےٚ معاف۔ مگر ییٚمِس کیٛاہ چھُ، یہِ بَچہٕ چھُ زَن بَنومُت وَڑٕ، مطلب، یِہوٚے گُپنا ہیوٗ زَن پولمُت یہِ۔ أسۍ چھِنہٕ حظ اکثر وٕچھان، اکثر وٕچھِو تُہۍ، اکثر۔ أسۍ چھِ مولوی، أسۍ چھِ یِم کیسز واریاہ، مطلب، آیے دِن وٕچھان۔ مول چھُ بعضے یِوان، حضرت، کُس چھُ یِوان؟ مول چھُ یِوان بعضے۔ مولوی صٲب، نہ حظ، ییٚمِس میٲنِس گُرازَس سانتَن بُلٲیِتھ۔ یِم حظ بٔڑۍ بٔڑۍ مولوی صٲب چھِ سٲنۍ اساتذہ، تِم تہِ بِچارٕ چھِ آسان بعضے اَمیُک بیان کران۔ تہٕ یہِ گُراز میون اَنتَن بُلٲیِتھ، ہمسایہِ چھُ آسان سُہ تہِ۔ نہ حظ، یَژھانٕے چھا، کیٛاہ دٔلیٖل؟ نہ حظ، أمۍ مےٚ تھاپڑیو سۭتۍ بُتھ وول۔ کٔمۍ چھُ ووٚنمُت بُتھ؟ نیٚچی کٔمِس؟ شُبیا۔ مگر تُہۍ تہِ مہ گٔژھِو جلدی پریشان۔ گۄڈٕ گژھِ نا ہمیشہِ گژھِ دُطرفانہٕ۔ اگرے فٲصلہٕ وِزِ تۄہہِ أکۍ سُنٛد یہِ دَڑُک بوٗزوٕ نا، تہٕ دیُتوٕ فٲصلہٕ، تیٚلہِ چھُنہٕ تُہۍ صحیح اِنسان، تیٚلہِ چھُنہٕ صحیح اِنسان کِہیٖنۍ۔ تَل سا گوٚبرا یوٗرۍ، ہے، ژےٚ نے شُبی، ژےٚ چھے رَسٕر اللہ تعالیٰ سٕنٛز، مطلب، ژےٚ چھُتھ مٲلِس تیزر کوٚرمُت۔ شُبہِ نہٕ پٔزۍ پٲٹھۍ مٲلِس ما پَزِ، یہِ چھِ لعنت یُس مٲلِس تیزر کَرِ، ماجہِ تیزر کَرِ۔ مگر پَتہٕ ییٚلہِ تٔمۍ پَنٕنۍ دَناسیٖری لٲج نا وَنٕنۍ، کٔمۍ؟ نیٚچی۔ وَن سا گوٚبرا، کیٛاہ دٔلیٖل؟ ژےٚ کیٛاہ چھُتھ یہِ بے وقوٗفی کٔرمٕژ؟ دَپان، نہ حظ، پرٛژھ زانٛہہ نٮ۪مازِ ہُنٛد چھُنہٕ ما زانٛہہ پرٛژھمُت۔ درسگاہ چھُنہٕ آسان لۄکچارَس سوٗزمُت۔ بہٕ حظ اوسُس أمی سوٗزمُت پھلٲنۍ جایہِ دُکانَس پٮ۪ٹھ ایز سیلٕز مین۔ تٔمۍ حظ دِتۍ مےٚ رۄپیَس 1500 تھٲومٕتۍ تنخواہ، أمی حظ، مٲلی حظ کوٚر تٔمِس سۭتۍ کٔژ شیٚتھ۔ یہِ اوس نا لۄکٹُے، یہِ اوس نا مٲلی تھوٚومُت رۄپیَس 1500 أنۍ زِ رٔٹِتھ۔ مگر بہٕ حظ اوسُس نہٕ یہِ صابنہِ چیٚٹۍ تہِ اَنان ژوٗرِ چَندَس۔ ٹُتھ پیسٹ اَنان تہِ اوسُس تھاوان چَندَس، لیٚدرِ لِفاف تہِ اوسُس چَندَس تھاوان۔ نِیا کوٚت؟ یہِ اوس نا گَرے اَنان۔ مول تہِ اوس وٕچھان، دَپان، سِگریٹ ڈَبہٕ تہِ چھِ چَندَس، صابنہِ چیٚٹۍ تہِ أنِن، کٲشِرۍ پٲٹھۍ لۄکٹُے پَہَم بٲدیان لِفاف اَنان تہِ چھُ آز، یہِ ہسا ہُہ تہِ کیٛاہ تام، یہِ تہِ کیٛاہ تام۔ یہِ چھُ مول وٕچھان کہِ یہِ میون نیٚچوٗ کیٛاہ چھُ کَران تَتہِ ژوٗرٕ۔ اچھا، 1500 چھُ تنخواہ۔ اور بیٚیہِ چھُ یہِ پھٕکان آسان سِگریٹ تہِ کُس؟ یہِ چھُ رۄپیَن 600 پھٕکان رٮ۪تَس سِگریٹ۔ مٲلِس تہِ چھُ دِوان رۄپیَس 1400۔ 200 پٮ۪ٹھ چھُنہٕ یہِ 600 ہُنٛد سِگریٹ پھٕکان کینٛہہ۔ مٲلِس چھُ تَران فِکرِ، یہِ ہاو چھُ دُکاندارَس کَران کِتھ پٲٹھۍ کَڑان پونٛسہٕ۔ مگر مول کیٛاہ سونٛچان، دَپان، تَو بَلاے ژھٕنُس، ییٚمہِ سۭتۍ چھِ نیران کٲم، میٛٲنۍ چھَس نیران زَڈ، گَرٕ تہِ چھُ پَکان۔ یہِ ژوٗر کٔمۍ بَنوو یہِ بَچہٕ؟ غلطی چھا وۄنۍ مٲلِس کِنہٕ غلطی چھِ نیٚچوِس؟ وارٕ بوٗزِو تُہۍ۔ مٲلِس چھِ پَتہ مےٚ چھُ نیٚچوٗ ژوٗر کَران۔ دَپان، اَدٕ کیٛاہ، بہٕ کَتھ کَرٕ پَکان۔ أمِس خۄجَس تہِ کیٛاہ گژھِ تَتہِ سورُے، سُہ چھُ کَرور بوٚد خۄجہِ۔ وۄنۍ کیٛاہ گژھِ تٔمِس بٲدیان لِفافو تہٕ مَرژٕوانٛگَن یِمو پیٖنٛتیو سۭتۍ تہٕ صابنہِ چاٹہِ سۭتۍ۔ مگر سُہ چھُنہٕ وٕچھان، مےٚ چھُ زہرِ لال وول پَنُن بَچہٕ کُس تیار کَران أمِس؟ پَنُن مول۔ اچھا، گوٚو ٹھیٖک۔ أمِس ییٚلہِ خانٛدر پَگاہ أمِس یہِ نیٚچوِس کوٚر، وۄنۍ یہِ تہِ ما کَرِ صبر، خانٛدر چھُس کَرُن۔ یہِ چھا زٕ نمبر نیٚچوٗ کِنہٕ اَکھ نمبر نیٚچوٗ؟ یہِ چھُنہ دُ نمبری۔ مگر بنوو کٔمۍ یہِ دُ نمبری؟ ترٛےٚ نمبری مٲلۍ۔ اَمہِ پَتہٕ ییٚلہِ أمِس دُزَس تھاپڑ ؤژھ نا، یہِ چھُس بہٕ تھوڑا کران۔ پَتہٕ ووٚن اَسہِ، ییٚلہِ وۄنۍ ہُمۍ سٕنٛز دَناسیٖری تہِ بوٗز نا، اَمہِ پَتہٕ ووٚن تٔمۍ بٔڑۍ مٲلِس، ووٚن أمِس گوٚبرِس، دَپان گوٚبریا، نہ، أمِس مٲلِس، کٔژ تھاپڑِ چھےٚ ژےٚ لگٲومٕژ لالٹاٹہِ؟ دَپان، نہ، ژور۔ یورٕ ووٚنُس مٲلِس، دوٚپنَس، رۄبَن چھُے رحمٕے کوٚرمُت، ژٕ چھُکھ اوسمُت 16 تھاپڑِ ہُنٛد مُستحق۔ یہِ چھُے رۄبَن کوٚرمُت فضل، أمۍ بیوقوٗفَن چھے کٔژ لگامژٕ؟ ژورَے۔ میٛانہِ حِساب گوٚژھ أمِس آسُن بُتھ چونٛٹھ بُتھِس پٮ۪ٹھ، تِم گژھِ آسٕنۍ تھاپڑِ ؤژھمٕژ۔ کیٛازِ ژےٚ چھُتھ نہٕ نیٚچوٗ پولمُت، بیٚیہِ سۭتۍ نیٚچوٗ کینٛہہ، ژےٚ چھُتھ یہِ ژوٗر بنوومُت، اور یہِ چھُنہٕ ژوٗر پانہٕ بنیومُت کینٛہہ، یہِ کٔمۍ بنوومُت چھُ؟ یہِ چھُتھ ژےٚ بنوومُت ژوٗر۔ یِہوٚے مول تھایہِ اُمید پنٛنِس نیٚچوِس سٕنٛدِ وۄپھٕچ پگاہ۔ آشِنۍ گژھِ یِنی یوت، خاشِنۍ آسہِ أمِس بنیمٕژ پگاہ۔ اہن حظ، أمِس کیٛاہ، أمِس یی نا آشِنۍ تہِ تِژھٕے باغی۔ تیرے نامٕے آسہِ نا سۄ تہِ سیوٚدُے کتھا۔ ژٕ وَن أمِس، یہِ بُڈٕ، یہِ کُس یہِ پریشٲنی بُڈٕ تُلان، یہِ بُج بُڈٕ تُلان؟ تٔمِس ما چھُ مٲلِس تہٕ ماجہِ ہُنٛد أچھن گاشی؟ وَننُک مُراد چھُ ایمان والیو، واللہ العظیم۔ اکاؤنٹیبلٹی، مسوٗلیت کٔرِو پٲدٕ پننٮ۪ن بچن اندر۔ بچس وٕچھ، أمِس چھِ کیٛاہ تام مِٹھاے پھوٚل چندس۔ دوٚپُس، ژےٚ کٔمۍ دیُتُے مِٹھاے پھوٚل؟ ژےٚ مےٚ دیُتُے گوٚبرا۔ ژٕ ما گوٚکھ دُکاندار، ژےٚ ؤنِو تٔمِس جارٕ منٛز کٔڑِتھ؟ یعنی بچس کٔرِو، بٔڑِس کٔرِو اکاؤنٹیبلٹی لۄکٹہِ پٮ۪ٹھے۔ اور واللہ تہٕ واللہ چھُ مُبارک یتھ یوٗنٹس یِم درسگاہ چھِ پکناوان قرآنِک، Institute of the Quranic Studies، یِم یتھ اندر یِتھ پٲٹھۍ حضرت ٲسۍ کران بیان، یہِ چھُ equivalent to free of the cost۔ چھُنہٕ حظ چلان؟ اور اَمہِ پَتہٕ اہتمام کَرُن ڈیلی کلاس رَٹُن۔ اور ویل پیرنٹَن ہُنٛد تہِ چھُ اَتھ منٛز، تِم تہِ چھِ ایپرِسیشنَس قٲبِل کہِ تیٚلی پَکہِ درسگاہ ییٚلہِ بَچہِ ڈیلی بیسَن پٮ۪ٹھ یِن۔ اور تیٚلی سوزن بچہِ، مٲلۍ ماجہِ تہِ بچن، ییٚمہِ ساتہٕ بہٕ یورٕ یِمو باغ تھوٚمُت چھُ تیار کٔرِتھ، ؤلِو سا تُہۍ یِیِو، أسۍ پرناوو ییٚتہِ۔ مُراد چھُ، یہِ چھُ دۄن اَتھن ژوٚٹ بنن واجِنۍ۔ یورٕ اگرے دۄیو بجایہِ ٲٹھ اُستاد تہِ آسن، مگر بچہِ آسن نہٕ کِہیٖنۍ، یا بچے یوت آسن، اُستاد آسن نہٕ کِہیٖنۍ، مگر مُراد چھُ، یہِ چھُو تۄہہِ اکھ برکت۔ یتھ علاقس اندر قرآن پرن وول درسگاہ چھُنہٕ آسان، واللہ العظیم، آسمان چہِ رحمت چھِ آسان تتہِ نٲزِل سپدان۔ آسمان چہِ برکت چھِ آسان تتہِ رحمت نٲزِل سپدان۔ اور رسول کریم صلی اللہ علیہ وسلم فرمو، "خیرکم من تعلم القرآن وعلمہ۔" تۄہہِ منٛز چھُ ساروی کھۄتہٕ بہتریٖن سُہ ییٚمۍ قرآن ہیوٚچھ۔ گۄڈٕ چھُ شرط ہیٚچھُن، وعلمہ، اور تَمہِ پَتہٕ کیٛاہ؟ ہیٚچھنووُن۔ یہِ تہِ تھٲیزیو ییٚتٮ۪ن یاد۔ یِم تۄہہِ گَرِ چھِو نا مٲلۍ ماجہِ، یِم اَسہِ اُستاد چھِنہ ییٚتہِ بِہِتھ درسگاہٕکۍ اُستاد، یہِ تھٲیزیو یاد۔ یِن غلط گژھِ پَگاہ، نعوذ باللہ۔ اُستاد حضرات، ماسٹر جِیَن سۭتۍ چھُس بہٕ کَتھ کَران۔ تِمَن گوٚبرٮ۪ن تہٕ گوٚبرَن، یِم گوٚبرۍ پَران چھِ ییٚتہِ، اَصٕل کارکردگی ہاوان، نہ حظ قرآن مےٚ یاد تہِ، حدیث تہِ یاد، جنازٕ یاد، الی آخر، ویری گُڈ، نایِس، ماشاء اللہ۔ أمِس گوٚبرِ سُنٛد مول، أمِس گوٚبرِ سٕنٛز موج، أمِس گوٚبرِ ہُنٛد مول تہٕ موج تہٕ ٹیٖچر صاحبان، یِہِنٛدۍ مٲلۍ تہٕ ماجہِ۔ یِن اللہ تعالیٰ رٔچھِن کٔتۍ کٔتۍ آچُر گژھِ، کرٛنٛجلہِ کرٛنٛجلہِ آبہٕ سرُن گژھِ۔ تہِ کیٛاہ معنی گوٚو؟ أکے چھُ ییٚتہِ، تۄہہِ آسنو گرِ کران فون، موج، بیٚیہِ کٔمِس چھِ فِکر بِچارِ؟ یا یُس وۄنۍ خانٛدرٕ وول چھُ، گرِکۍ کران فون خانٛدارِنۍ تہِ، ہتہٕ حظ، السلام علیکم، کتہِ چھِو؟ ژیرے گوٚو۔ تُہۍ کیٛاہ چھِوس وَنان؟ ہے، یہِ کیٛاہ چھُس دیٖن باوان لُکن؟ یا یہِ کیٛاہ چھُس دیٖن بوزان؟ مثال، بیٚیہِ کیٛاہ ؤنِو؟ ہتہٕ گوٚبرا، ژٕ کتہِ؟ أکیٛاہ درسگاہ پرناوان شُرٮ۪ن۔ اگرے تُہنٛز موج، ماسٹرن ہٕنٛز موج، شُرٮ۪ن ہٕنٛز، قٲبِل شُرۍ سٕنٛز موج، قٲبِل گوٚبرِ ہٕنٛز موج، أمِس آسہِ نہٕ قرآن تگان پرُن کِہیٖنۍ، أمِس آسہِ نہٕ نٮ۪ماز تگان شیرا صٲب پرٕنۍ کِہیٖنۍ۔ وٕچھِو، ییٚتہِ سِمپلی چھِ سوال بہٕ تۄہہِ کران۔ یِم سانہِ ماجہِ چھِ، بٕجہِ ماجہِ، سٲنۍ بٕڈٕ مٲلۍ چھِ، تۄہہِ چھُو باسان تِمن آسہِ تگان قرآن مجید پرُن؟ اوکے۔ تۄہہِ چھُو باسان تِمن آسہِ الحمد شریف صحیح پٲٹھۍ تگان پرُن؟ چھِ حظ کِنہٕ نہٕ؟ التحیات للہ والصلوات والطیبات، تشہدس پٮ۪ٹھ، یہِ آسہِ تِمن تگان سانہِ ماجہِ پرُن، سانہِ نانہِ پرُن؟ وضو چھِنہ أسۍ وضو کران۔ شیراز صٲب، حضرت عبداللہ بن عمر رضی اللہ عنہ خٲطرٕ چھُ مشہوٗر واقعہ۔ تٔمی وٕچھ اَکہِ دۄہ اَکھ تابعی وضو کران۔ تابعیٖن منٛز اوس اَکھ تابعی وضو کران۔ اور عبداللہ بن عمر صٲبَس پیٚیہِ نظر۔ عبداللہ بن عمر صٲبَن ووٚنُس، دوٚپُن، "یا فلان، منذ متى أنت تتوضأ هكذا؟" دوٚپُن، "ژےٚ کوٗتاہ کال گوٚو یِتھ پٲٹھۍ وضو کران؟" دوٚپُن، "يا ابن عمر، 40 سنة، منذ 40 سنة أنا أتوضأ هكذا۔" دوٚپنَس، "پٔتمیو 40 ؤری پٮ۪ٹھ چھُس بہٕ یِتھ پٲٹھۍ وضو کران۔ اَدٕ ولم تسألني، ژٕ کیٛازِ چھُکھ مےٚ پرٛژھان؟" یورٕ کیٛاہ ووٚنُس عبداللہ بن عمر صٲبَن؟ دوٚپنَس، "إذن لم تقبل صلاتك منذ 40 سنة۔ چٲنۍ نٮ۪ماز چھِنہٕ قبوٗلٕے گٔمٕژ پٔتمیو 40 ؤریو پٮ۪ٹھ۔" دوٚپُن، "يا ابن عمر، لم تقول هكذا؟ ولم؟" عمر صٲبنہِ گوٚبرا، ژٕ کیٛازِ یہِ وَنان؟ کیٛازِ؟ "إنك تتوضأ كما لم يتوضأ صلى الله عليه وآله وسلم۔" ژٕ چھُکھ تِتھ پٲٹھۍ وضو کران، یِتھ پٲٹھۍ نہٕ پیغمبر صٲبو وضو کوٚر۔ گوٚو چون وضو کیٛاہ چھُ؟ ضایع۔ ییٚلہِ نہٕ وضوٗے آسہِ، نٮ۪ماز یِیہِ؟ اگرے وضو کیٛاہ تانہٕ منٛز أڑہَن روٗز ہوٚچھی۔ اَتھٕ چھُ تۄہہِ چھَلٕنۍ مِرفقین تام، کھۄنہٕ وَٹَن تام، چھُنہ؟ یہِ نہ روٗد تھوڑا ہوٚچھی، پٔتۍ کِنۍ نہٕ پھَش دیُن کِہیٖنۍ۔ نٮ۪ماز یِیہِ؟ تۄہہِ۔ یُس میٛٲنۍ موج، تُہٕنٛز موج، میٛٲنۍ نٲنۍ، تُہٕنٛز نٲنۍ، فار اِنسٹَنس، فار ایٚگزامپٕل، تۄہہِ چھا باسان سانہِ نانہِ ماجہِ آسہِ تَگان وضو کَرُن صحیح؟ تَگان آسہِ حظ؟ زانٛہہ چھا اَسہِ ماجہِ ووٚنمُت، "اما جی، تَلہٕ ژٕ وۄتھ تھوٚد، بَلاے لَگے، بہٕ کَرٕ ییٚتٮ۪ن باٹہِ پٮ۪ٹھ وضو، نَلکَس برٛونٛٹھ کَنہِ وضو، اَکھ نظر تھاو تہٕ بہٕ کِتھ پٲٹھۍ چھُس وضو کَران، یِتھَے پٲٹھۍ ٲسۍ ژٕ کَران۔" اَکہِ دۄہ چھےٚ ماجہِ ووٚنمُت، "تَلہٕ اما جی، سورۃ الفاتحہ بوزناوَے بہٕ، یا ژٕ مہٕ بوزناو کینٛہہ، بٕے پَرٕ یوت، ژٕ کَر تصحیح، ژےٚ ما چھے غلطی لَگے کُنہِ جایہِ۔" اما جی، تَلہٕ سا پَر التحیات، پَرنٲو موج، التحیات للہ، والصلوات والطيبات إلى آخره۔ اَکہِ دۄہ پَرنٲے 2 رَب، کٔرِس 50، 60 تعلیٖم۔ بیٚیہِ دۄہ پَرنٲے 2 رَب، کٔرِس 50، 60 تعلیٖم۔ 40 ؤری، 50 ؤری گٔے ماجہِ نٮ۪ماز پَران۔ تٔمِس چھُ اللہ اکبر پٮ۪ٹھ سلام تام نٮ۪ماز صحیح گژھان۔ اور still we don't care about that۔ کَتہِ اوس وۄنۍ لیکھِتھ، I don't care۔ کَتہِ گٔے تِم حضرت؟ یِتھَے پٲٹھۍ أسۍ چھِنہٕ کیرٕے کَران۔ مطلب، مےٚ چھُ، تُہۍ تہِ گامَس درٛایہِ دیٖن پَرناونہِ، قرآن پَرناونہِ، مگر گَرِ چھُس نہٕ ماجہِ سَنان۔ يا أيها الذين آمنوا قوا أنفسكم وأهليكم نارا۔ ایمان والیو، قوا أنفسكم، پنُن پان بچٲیِو۔ گۄڈٕ کیٛاہ چھُ پنُن؟ وأهليكم نارا۔ بیٚیہِ کُس بچٲیِن؟ پنُن عیال۔ تَتھ منٛز آیہِ گۄڈٕ موج، مول، خاندارِنۍ، خاندار، شُرۍ، بٲے، بیٚنہِ، إلى آخره، یِم گرس اندر الأول فالأول، الأقرب فالأقرب، یِتھ پٲٹھۍ پکان چھُ۔ وقودها الناس والحجارة۔ ییٚمہِ نارُک ایندھن، زیُن، سُہ کیٛاہ آسہِ؟ الناس، اکھ لُکھ، والحجارة، بیٚیہِ کیٛاہ آسہِ رسو؟ کنہِ۔ عليها ملائكة غلاظ۔ اتھ جہنمس پٮ۪ٹھ آسن ملائکۃ المقربون، مگر کم؟ غلاظ، غلیظ، یعنی مزاج آسہِ تِمن ترٛوٚش۔ أسۍ چھِنہ وَنان کٲنٛسہِ وَنان، "ژٕ چھُکھ غلیظ مزاج۔" غلیظ معنی گوٚو ترٛوٚش مزاج۔ تِمن چھُنہٕ اَسنہ پھسنہ بُتھِس یُن، آرا پارا یی نہٕ تِمن۔ شداد، سٮ۪ٹھاہ شدید، طاقتور۔ لا يعصون الله، اللہ تعالیٰ سٕنٛز کَرن تِم نافرمٲنی۔ ويفعلون ما يؤمرون۔ تی آسن تِم کران، ییٚمیُک تِمن اللہ تعالیٰ آرڈر دیُتمُت آسہِ۔ طيب۔ اما یہِ کۄس یہِ بٔڑ؟ اے بُجی، مستوراتی، نِسا وۄنۍ ٲسۍ پتہٕ قیامتُک وٲنٛسہِ پٮ۪ٹھ۔ ژےٚ نٮ۪ماز 50 ؤری پَرُن، مگر سِبرِ، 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 نیر سا۔ قرآن کِہیٖنۍ، کِہیٖنۍ پوٚرمُت سیوٚد۔ یہِ چھےٚ پاس گژھان کِنہٕ فیل گژھان؟ ہاں؟ یہِ چھِ ماسٹر صٲبٕنۍ موج، یہِ چھِ مولوی صٲبٕنۍ موج، یہِ چھِ خطیٖب صٲبٕنۍ موج، یہِ چھِ مدنی صٲبٕنۍ موج، یہِ چھِ مکی صٲبٕنۍ موج، یہِ چھِ سمندر اپارِ پرن وٲلۍ سٕنٛز موج، سمندر یپارِ پوٚر تٔمۍ سٕنٛز موج، مثال مفتی صٲب، عالم صٲب، مدرس صٲب، وإلى آخره۔ گرِ چھُنہٕ سَنیومُت، ماجہِ کیٛاہ گژھِ؟ ماجہِ ییٚلہِ نوٚکُر کرنہٕ کِنہٕ موج یی عزتہٕ سان جنتس تام؟ ہاں؟ أمِس یی نہٕ حظ نقدِ نوٚکُر ترٛاونہٕ تہٕ کھکھرِ کوٚت یِیہِ؟ ڈرٛیگی کَرنہٕ کُکُن؟ نارِ جہنمس کُن۔ دَپان، نیٚچوٗ چھُ قاری قرآن، نیٚچوٗ چھُ عالم، نیٚچوٗ چھُ مفتی، نیٚچوٗ چھُ خطیٖب، یہِ چھُ وٕچھان۔ یہِ دَپہِ فرشتہٕ ہے گوٚمُت کیٛاہ؟ نعوذ باللہ۔ وۄنۍ حظ؟ یہِ رُکایا فرشتہٕ؟ گۄڈٕ واتہِ توٚت پٮ۪ٹھ وٲرۍ، یہِ موہی دی بار۔ اے رب، تَلہٕ سُہ میون گُراز، سُہ تخمیٖن، تخمیٖن۔ تَلہٕ سُہ میون گُراز اَنُن پٮ۪ٹھ، تُلہٕ سُہ نیٚچوٗ میون۔ وَن سا، ہے گُرازا، ژےٚ کیٛاہ چھُے بوزُن؟ سُہ گوٚو گُرازٕے، موج ما وَنہِ تٔمِس، یہِ میون عزتہٕ وول سُہ اَن تہٕ نیوٗے۔ یہِ حظ اوسُے گامَس دیٖن وَنان، گامَس اِسلام ہیٚچھناوان۔ یہِ میٛٲنۍ کوٗر حظ ٲسٕے گامَس قرآن پَرناوان۔ دوٚپُس، مےٚ ماجہِ چھُ تَزا الحمد شریٖف آیہِ پٮ۪ٹھ۔ مےٚ چھُ تَزا اَکھ نٮ۪مازِ ہٕنٛز تعلیٖم اَکھ کٔرمٕژ۔ مےٚ چھُ تَزا ووٚنمُت، بہٕ ہیٚچھناوَتھ وضوٗ کَرُن، بہٕ ہیٚچھناوَتھ غسلِ جنابت کَرُن، ژےٚ چھُے صحت ریٚتۍ گژھان خراب، پَتہٕ کِتھ پٲٹھۍ چھُ سرٛان کَرُن، تَمِچ تعلیٖم اَکھ روزِ اَکھ تَمام۔ بہٕ چھُس ماجہِ چھَس زامٕژ، بڑیمٕژ تہٕ چھُس بہٕ عٲلِم نیٚچوٗ، مولوی نیٚچوٗ، مُقتدی، یعنی یہِ مُفتی نیٚچوٗ، تٔمۍ سُنٛد موج چھُ ٲسِتھ بہٕ تیُتھُے روٗدُس یُس بہٕ ماجہِ، مطلب، مےٚ چھُنہٕ کُنِچ پتہ کِہیٖنۍ۔ پننہِ حاجہِ بچایہِ، وۄنۍ بچا پرہاجہِ مولوی صٲب۔ اس لیے چھُ ووٚنمُت وۄنۍ کوٚر مےٚ ناو مولوی صٲب بِچارِ، یُس تہِ اَسہِ منٛز کانٛہہ تہِ شخص چھُ، پننِس مٲلِس ماجہِ ہُنٛد کیٛاہ تھٲیِو؟ خیال تھٲیِو۔ یہِ دیٖن، قرآن، حدیث، زبر، زیر، پیش، وإلى آخره قرآنٕکۍ یِم تعلیٖمات چھِ اَسہِ، کم از کم سورۃ الفاتحہ، یہِ کٔرِو صحیح پننہِ ماجہِ۔ تۄہہِ چھُ باسان سانٮ۪ن ماجٮ۪ن آسہِ نہٕ وضوٗ کوٚرمُت صحیح؟ بہٕ وَنہٕ قرآن چھُ یِوان واریاہ۔ تھوڑا تھوڑا کٔرِتھ یِوان چھُ بُتھِ پانَس پٮ۪ٹھ۔ ہے، ییٚمہِ تاونَس مےٚ چھُ گَری لوٚگمُت۔ ڈاکٹر صٲب چھُ علاج کران گاوَس، مگر ڈاکٹر صٲب چھُ گری بٮ۪مار۔ اَتہِ چھِ سٲری ڈِزیٖز یی گاوَس چھُ تھوٚومُت free of the cost medicine, medication کرنہٕ خٲطرٕ سپلاے سورُے، مگر تِم سارے بٮ۪مارِ گرِ چھِنہٕ کٲنٛسہِ دوا پھوٚل یِوان کِہیٖنۍ، مران چھِ تِم دَگہِ سۭتۍ۔ آے وۄنۍ چھِ أسۍ وَنان، مےٚ کیٛاہ ژےٚ سۭتۍ؟ مےٚ گژھِ گاو روزُن خۄش، گاو تھاوُن خۄش، مگر گۄڈٕ تھاوُن پَنُن موج خۄش۔ أمِس ما چھُے ژےٚ سورُے فاتحُک دوا دیُن؟ أمِس ما چھُے ژےٚ التحیاتُک دوا دیُن؟ أمِس ما چھُے ژےٚ نٮ۪مازِ سجدٕ رکوع کِتھ پٲٹھۍ کَرُن؟ الی آخر، الی آخر۔ انشاءاللہ کروا أسۍ تِمن انشاءاللہ مُسلم ارادٕ۔ سٲری کروا؟ کیٛاہ ارادٕ کرو؟ پٔتمہِ لٹہِ تہِ کریو تۄہہِ ارادٕ، شیراز صٲب یاد چھا؟ پٔتمہِ لٹہِ تہِ کرے تۄہہِ عہد پیمان۔ وۄنۍ ننہِ چھُ قیامت کیُتھُے کوتاہ گوٚو پوٚز، کوتاہ گوٚو اَپُز۔ انشاءاللہ ییٚتٮ۪ن چھِ اَسہِ حضرت تہِ بِہِتھ، یِم انتہٲیی زیادٕ خدمت چھِ کران۔ جزاکم اللہ خیرا و احسن اللہ الیہ۔ أزکہِ پٮ۪ٹھ کرو ارادٕ، یِم اَسہِ ییٚتٮ۪ن یِم کرٛٮ۪ہن وازٕکۍ کھٲنٛڈۍ گوٚبرۍ سٲنۍ چھِ بِہِتھ، بیٚیہِ یِم نِچہِ سانہِ گوٚبرِ بِہِتھ چھِ سانہِ پرن واجنہِ گوٚبرِ، اور یِم اُستاد سٲنۍ گوٚبرۍ چھِ بِہِتھ ییٚتٮ۪ن، یا تُہۍ پیرنٹ یِم یِمن پننٮ۪ن بچن ہٕنٛدۍ چھِو، یا یِم اَسہِ ہمشیرٕ چھِ بیسِکلی ماجہِ پننٮ۪ن پننٮ۪ن بچن ہٕنٛز سۭتۍ پختہٕ ارادٕ کٔرِتھ قرآنُک ماحول کٔرِتھ۔ رسول پاک صلی اللہ علیہ وسلم حدیثُک ماحول، سنت مبارکُک ماحول پننِس گرس اندر پٲدٕ کرنس۔ اتی سکوٗن یی کرنہٕ۔ کھٮ۪مو، عیالس منٛز کھٮ۪نٕکۍ آداب کِتھ پٲٹھۍ چھِ؟ اَتہِ بِہِتھ چھِ، نتہٕ چھُ علی، علی، ولی، حسن، عبداللہ، عبدالرحمان، عبدالرحیم، زینب، عائشہ، فاطمہ، چھِنہ کران بِہِتھ سٲری بٲژ، یہِ کوٗر، یہِ بیٚنہِ، یہِ کیٛاہ چھُ بتہٕ کھیوٚن۔ اَتہِ ووٚن، مطلب، گۄڈٕ کیٛاہ چھُ سُہ پوٚرمُت؟ بسم اللہ۔ کِتھ پٲٹھۍ ترٛوو لوٚگمُت، ترٛیش چھِ چیٚنۍ، یہِ کِتھ پٲٹھۍ چٮ۪مو؟ مثلاً، ییٚلہِ آسہِ یہِ کَتھ چھِ وَنان، یہِ ووٚن یہِ۔ ترٛیش چیٚوم، تیٚلہِ باسیٚو کٲنٛسہِ شُرِس پٲٹھۍ، تٔمِس دوٚپ، "گوٚبرا، تُہۍ چھِو بسم اللہ، سُنت گٔے بسم اللہ۔" اَتہِ ما چھُ تَوَل؟ ووٚنُکھ قرآن چھُ ایمان والیو۔ ییٚتٮ۪ن تہِ یُس مرحلہٕ یی، تَتٮ۪ن کَرو تُہۍ مرحلَس پٮ۪ٹھ قرآنٕچ تہٕ رسول کریم صلی اللہ علیہ وسلم، یہِ ہسا یہِ قرآنٕچ خدمت، رسول کریم حدیثٕچ خدمت، اور پانَس پٮ۪ٹھ کَرو یہِ آیت امپلیمنٹ کہ یا ایھا الذین آمنوا قوا انفسکم و اہلیکم نارا۔ اور یہِ موج گژھِ اَسہِ پگاہ کہِ رۄبا، بہٕ چھَس جہنمی، مگر یہِ گُراز میون پَکنوو مےٚ سۭتۍ جہنمس۔ یہِ اوس مےٚ یُتُے یوت پرٛژھان، پَتہٕ چھا شیٖرِتھ، ژیرَے گوٚو آز موج ماجہِ منٛزٕے۔ بِستَر اوس ترٛووان کٲنٛسہِ، تۄہہِ کیٛازِ، تُہۍ کَتہِ ترٛٲوِو بِستَر؟ کیٛازِ اوس ہے لُکَن دیٖن وَنُن؟ گوٚو وَننُک مُراد چھُ، یہِ دیٖن وَنو لوٗکَن، مگر یہِ کَتہِ کَرو بیٚیہِ امپلیمنٹ؟ یہِ وَنو پننہِ ماجہِ، پننہِ نیلسن بیلسن تہِ۔ اور ایمان والیو، لاسٹٕچ حدیث وَنہٕ چھُٹی انشاءاللہ۔ قیامت کہِ یِم قرآن پرن وٲلۍ بچہِ چھِ، قرآن پرن وٲلۍ بچہِ، قرآن پرن وٲلۍ نِچ، قاری قرآن، حفاظ قرآن، یِمن کیٛاہ وَنہِ اللہ تعالیٰ قیامت کہِ دۄہ یا فرشتہٕ؟ اقرأ، ہے پَر سا ہے، وارق، اور لاگ ہیوٚر ہیوٚر کھسُن۔ یعنی جنتس اندر ییٚلہِ محشرس منٛز یی نا الاٹمنٹ کرنہٕ کَمِچ؟ الاٹ چھِ نا کرنہٕ کیٛاہ؟ جنت۔ فلانا تعال خذ عندك رقم كذا وكذا في جنة كذا وكذا في درجة كذا وكذا۔ اے فلانا، یہِ گوٚو ژےٚ جنت۔ سُہ چھُے فلٲنی نمبر جنت، فلٲنی نمبر چھُ محل خان ژےٚ، فلٲنی جنتس پتہٕ کَنہِ الی آخر۔ چھُ یہِ، أمِس ترٛایہِ گژھِ انسٹال پانے دٮ۪ماغس منٛز اَمیُک ایڈریس، یہِ کوٚت گژھِ؟ کھسہِ پننہِ جنتس کُن۔ أمِس آو گۄڈے دِنہٕ جنت نمبر کیٛاہ چھُے ژےٚ کتہِ؟ میدانی۔ مگر الا القارئ، قرآن پرن وٲلِس بچس یی نہٕ جنتٕچ یہِ ہسا یہِ ایڈریس دِنہٕ أتھی کہِ ژےٚ کٔژ نمبر چھُ ایڈریس۔ أمِس یی وننہٕ اقرأ، أمِس نہٕ اعزاز، پَر، وارق، اور لاگ ہیٚرن درجات جنتن ہیوٚر ہیوٚر کھسُن۔ ورتل کما کنت ترتل فی الدنیا۔ تِتھے پٲٹھۍ پَر قرآن، یِتھ پٲٹھۍ کَتہِ اوسُکھ؟ دُنیاہَس منٛز۔ صُبحن شامَن بیٖٹھِس تِلاوت حفظ کران۔ اور ومنزلتک عند آخر آیۃ تقرأها۔ اور چون ٹھِکانہٕ کَتٮ۪تھ چھُ؟ ییٚتٮ۪ن ژٕ ٲخری آیت پَنٕنۍ پَرکھ نا، خلاص، تٔتی چھُے ژےٚ سُے جنت۔ اَوَے چھِ کینٛہہ علماء لیکھان، دَپان، قرآنَس ییٖتیٛاہ آیات چھِ نا، ییٖتیٛاہ چھِ جنتَس درجات۔ یعنی گۄڈٕ جنت اکھ، زٕ، ترٛےٚ، اور یُس لاسٹُک جنت چھُ، فردوس الاعلی۔ الفردوس الذي سقفه عرش الرحمن۔ یتھ فردوسس پٮ۪ٹھ کَنۍ چھت چھُ کیٛاہ؟ اللہ تعالیٰ سُنٛد عرش۔ اور یُس ساروی کھۄتہٕ اینڈُک چھُ، یہِ قاری قرآن، تلاوت کرن وول قرآن، اتھ پٮ۪ٹھ عمل کرن وول، یہِ کوٚت واتہِ؟ فردوسس اندر۔ کَمہِ سببہٕ؟ قرآن پرنہٕ کہِ سببہٕ، پرناونہٕ کہِ سببہٕ، اَتھ پٮ۪ٹھ عمل کرنہٕ کہِ سببہٕ۔ اور اَوَے چھُ انشاءاللہ أسۍ نِمو ٹھان اَکھ کہِ سٲنۍ سوسایٹی بَنہِ یِتھ پٲٹھۍ سٮ۪ٹھاہ پُرسکوٗن سوسایٹی، ییٚلہِ أسۍ خاندارنٮ۪ن ہٕنٛز تلاش تہِ تھاوو قرآن سُنت کِس اصوٗلن تحت، اور ییٚلہِ پتہٕ شُرۍ پٲدٕ گژھن، تِمن تہِ گژھِ پانے تربیت نیک اندازس منٛزٕے، اور بیٚیہِ کرو ہر صورتس اندر تعلیٖم و تربیت اختیار۔ رسول کریم صلی اللہ علیہ وسلم گۄڈٕنِچ آیت کریمہ نٲزِل گٔے، ییٚمہِ سۭتۍ تِمو پانہٕ تہِ زون کہِ بہٕ چھُس وۄنۍ أزکہِ پٮ۪ٹھٕ رسول تہٕ نبی۔ اقرأ باسم ربک الذی خلق۔ پَر حض یا رسول اللہ، پننِس رۄب سٕنٛدِ ناوٕ سۭتۍ۔ رۄب، کریٹر، یُس حض بناوان وول چھُ، خالق چھُ، مالک چھُ، مدبر چھُ، الذی خلق، ییٚمۍ حض پٲدٕ کوٚر۔ خلق الانسان من علق۔ ییٚمۍ انسان پٲدٕ کوٚر علق، یعنی سپرمس۔ اقرأ، پَر یا رسول اللہ، وربک الاکرم۔ یعنی پَر، چون رۄب حض چھُ عزت کرن وول۔ زَن تہِ کٔمِس کُن وَنہٕ عزت؟ ہُتہِ کیٛاہ وَنو؟ رۄب کیٛاہ ووٚن أسۍ؟ پَر۔ چون رۄب حض چھُ یا رسول اللہ کیٛاہ کرن وول؟ اکرام کرن وول۔ اما اَتہِ کٔمِس کُن چھُ زَن اکرام کرن وول؟ بالخصوص اگر چھِ انسٲنیت، اَوٕ ووٚن مےٚ، اقرأ باسم ربک الذی خلق، خلق الانسان من علق، اقرأ وربک الاکرم۔ اَتہِ چھِ تۄہہِ فِکرِ، پَرن وٲلۍ سٕنٛدِ خٲطرٕ چھُ اکرام ایکسٹرا لفظ یِوان کرنہٕ۔ الذی علم بالقلم۔ بیٚیہِ آو ٹوٗل اکھ استعمال کرنہٕ، وٕچھِو، ریٖڈِنٛگ اینڈ، أسۍ چھِنہ بی.ایڈ کران، پتہٕ وَنان حض ریٖڈِنٛگ، رایٹِنٛگ، لِسنِنٛگ۔ یہِ چھِ یِمے ابتدٲیی اصل۔ قرآنن کوٚر اقرأ تہٕ قلم، قلم چھُ رایٹِنٛگ خٲطرٕ استعمال، قلم حض چھُ چندس ترٛاونہٕ خٲطرٕ شعوٗر۔ گوٚو پرُن تہٕ لیکھُن، یہِ کوٚر قرآنٕچ گۄڈٕنِچ ریٚڈِشن، وحی اللہ تعالیٰ حضرت نبی کریم صلی اللہ علیہ وسلم۔ علم الانسان ما لم یعلم۔ تہِ زٲنیو اللہ تعالیٰ انسان ییٚمِس نہٕ زانُن اوس کِہیٖنۍ۔ اَوَے چھُ اختتام یِمو کلماتو پٮ۪ٹھ کہِ پرٛٮ۪تھ کانٛہہ مول، پرٛٮ۪تھ کانٛہہ موج، پرٛٮ۪تھ کانٛہہ لۄکُٹ، پرٛٮ۪تھ کانٛہہ بچہِ یُس بالغ چھُ، سُہ کرِ تٔمِس پرناونٕچ کوٗشِش، تٔمِس ہیٚچھناونٕچ کوٗشِش، ییٚمہِ سُنٛد سُہ ریسپانسِبل چھُ۔ اگرے مول چھُ بِچار اَن پَڑھ، موج چھِ اَن پَڑھ، نیٚچوٗ چھُ اللہ تعالیٰ ہَن دیُتمُت وِچار، سونٛچ وِچار، یِہوٚے پَرناوِ پنٛنِس مٲلِس ماجہِ، ییٚمہِ سۭتۍ تٔمۍ سُنٛد نٮ۪ماز، تٔمۍ سُنٛد وۄتھٕ بیٹھ، تٔمۍ سُنٛد اوٚنٛد پوٚک خوشگوار بَنہِ۔ اللہ تعالیٰ کٔرِن سون دُنیا تہِ آباد یا رب، سون آخرت تہِ کٔرِن آباد۔ یِم سٲنۍ اساتذہ چھِ، یا رب، یِم ییٚتٮ۪ن ذِمہٕ دار چھِ، پَرن وول ہٮ۪تھ، سٲنۍ یِم لۄکٕٹۍ لۄکٕٹۍ لۄکچہِ جِگر گوٚبٕرۍ ہٮ۪تھ تہٕ یِہِنٛدۍ والدین ہٮ۪تھ، یا رب، اَسہِ سارنٕے تھٲیزیو تِمن سۭتۍ یِم فردوسس اندر جاے رٹن، تُہنٛدِس رسول اللہ، تُہنٛدِس رسول کریم صلی اللہ علیہ وسلم سٕنٛزِ ہمسایہِ گری اندر۔ یا رب، اَسہِ تھٲیزیو فردوسس اندر پننِس محبوب نبی کریم صلی اللہ علیہ وسلم سٕنٛز ہمسایہِ گری نصیٖبس۔ یا رب، اہلِ بیتن ہُنٛد محبت کٔرِو پٲدٕ، آلِ بیتن، اہلِ بیتن ہُنٛد محبت کٔرِو پٲدٕ اور تِہنٛدِ ہمسایہِ گری اندر تھٲیزیو اَسہِ حسن و حسین علیہ السلام و رضی اللہ عنہما، تِہنٛدِس قربتس اندر تھٲیزیو اَسہِ میدانِ محشرس اندر اور قیامت کہِ دۄہ یا رب، یا رب، پنُن دیٖدار کٔرۍزیو نصیٖبس۔ یا رب، یِم سٲنۍ لۄکٕٹۍ کورِ چھِ، سانہِ نیٚچی چھِ، سٲنۍ مٲلۍ چھِ، سانہِ ماجہِ چھِ، سون زُو چھُ، سون قریٖبی دوٗرِکۍ ہمسایہِ رشتہٕ دار چھِ، یا رب، ہر أکۍ سٕنٛدِ مُتعلق چھِ منٛگان، یا رب، اَسہِ توٚتام زِندٕ تھٲیزیو، یا رب، اَسہِ تھٲیِو حض اِسلامَس پٮ۪ٹھ زِندٕ۔ ییٚلہِ موت یِیِو، ایٖمانَس پٮ۪ٹھ دیٖزیو موت۔ یا رب، پُرسکوٗن زِندگی کٔرِو نصیٖبس۔ یا رب، پُرامن زِندگی کٔرِو اَسہِ نصیٖبس۔ یا رب، امن و امان کٔرِو پوٗرٕ دُنیاہَس منٛز نٲفِذ۔ امن و امان کٔرِو پوٗرٕ دُنیاہَس عطا۔ یا رب، منٛگان چھُو، ییٚلہِ اَسہِ نِیِو تیٚلہِ دیٖزیو با ایٖمان۔ یا رب، پَرن والیو منٛز تھٲیزیو، پَرناوَن والیو منٛز تھٲیزیو، لیکھن والیو منٛز تھٲیزیو، لُکن لیکھناوُن ہیٚچھن والٮ۪ن منٛز تھٲیزیو۔ یا رب، بیٚیہِ چھُو منٛگان، اَسہِ کٔرۍزیو رسول کریم صلی اللہ علیہ وسلم دستِ مبارکہٕ حوضِ کوثرٕچ تریش نصیٖبس۔ یا رب، تِہنٛدِ دستِ مبارکہٕ تھٲیزیو حوضِ کوثرٕچ تریش نصیٖبس۔ یا رب، پنُن دیٖدار کٔرۍزیو نصیٖبس۔ یا رب، تِہنٛدِس شفاعتس، نبی پاک سٕنٛدِ سفٲرِش شفاعت صلی اللہ علیہ وسلم، تتھ تھٲیزیو اُمیدوار۔ آمین یا رب العالمین۔ سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. ما قلت صحيحا فمن الله، وما أخطأت فمني ومن الشيطان. والسلام عليكم ورحمة الله.